پٔکِو، کھٔسِو نزدیٖک سٲری، ماشاء اللہ۔ یَپٲرۍ کھٔسِو، یَپٲرۍ کھٔسِو۔ یَپٲرۍ کھٔسِو برونٛٹھ۔ أمِس چھُ کٲلۍکٮ۪تھ دِلہِ سٔرجری۔ یِم نیٚبرٕ کَنہِ چھِنہ حمامَس پٮ۪ٹھ، تِم یِن سٲری اَندَر، اِنشاء اللہ۔ بیٚیہِ یِم پَتھ کُن چھِ یِم سَپدے تہِ، تِم تہِ کھَسَن برونٛٹھ تہٕ دھیان سان بیٚہمو، ییٖتِس کالَس یِمَن بشاشت آسہِ، تیٖتِس کالَس بوزو غور سان اَصٕل پٲٹھۍ کَتھ، اِنشاء اللہ۔ الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا وحبيبنا مولانا محمدا عبده ورسوله، صلى الله وبارك وسلم تسليما كثيرا كثيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وقال الله سبحانه وتعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس. وقال النبي عليه الصلاة والسلام: الصوم لي وأنا أجزي به، أو كما قال رسول الله صلى الله تعالى عليه وسلم. میرے محترم بزرگو، دوستو، عزیزو، اگر نہٕ تۄہہِ کانٛہہ تکلیٖف چھُ، ڈوٚکھ ترٛٲیِو۔ بُزرگ ٲسۍ شبِ قدرس منٛز پننِس پانس لیُتھ کران۔ کھٮ۪نس چھا کانٛہہ ادب کِنہٕ کِہیٖنۍ؟ گۄڈٕ چھِ لۄکٹی مےٚ سٲری برونٛہہ۔ کھٮ۪نس چھا ادب؟ کیٛاہ ادب چھُس؟ تۄہہِ کیٛاہ ٲسۍ مےٚ شریٖف؟ عبدل؟ ہے، بَڑِ پَہَن وَن حض، سحر کھیوٚو، بَتہٕ افطار کوٚر تہٕ بَڑِ پَہَن وَن۔ کھٮ۪نَس کیٛاہ آداب؟ ہاں؟ نہ، تَتھ چھُنہ ادب، کِنہٕ پُشمُش ہِش کھیوٚن، گُپنَن ہِنٛدۍ پٲٹھۍ، اَدٕ کیٛاہ؟ اَتھٕ زٕ چھِ پٔٹھراوٕنۍ، دسترخوانَن چھِ ترٛاوُن۔ مےٚ دیٖزیو معٲفی مہربٲنی کٔرِتھ۔ ترٛیش چھِ تھاوٕنۍ۔ بسم اللہ وعلیٰ برکت اللہ، تِم چھِ سٲری آداب۔ یہِ کھیٚیہِ ہا کھڑان کھڑان، پکان پکان تہِ کھیٚیہِ ہا کبابس، ترٛاوِ ہا اکھ چپاتھ، بیٛاکھ ترٛاوِ ہا رِستس۔ یہِ چھا ادب؟ شۄنٛگنس چھا آداب کِنہٕ یوٗہی؟ آسمان تہِ شۄنٛگہِ۔ تَتھ تہِ چھِ آداب۔ ہاں؟ پیشاب کرنس چھِ آداب۔ تہٕ خۄداے سٕنٛدِ دربارس منٛز یِنس، دیٖنٕچ کتھ بوزنس چھِ آداب کِنہٕ چھُ یہِ بے ڈنٛگے، یتھ پٲٹھۍ مےٚ خۄش کٔرِ تِتھ پٲٹھۍ بوزٕ بہٕ؟ مےٚ چھُ دود وَنناوان یہِ، مےٚ کیٛاہ چھُ نَتہٕ؟ وۄنۍ چھُ گَرٕ ترٛووُ، عیال ترٛووُ، بِستَر ترٛووُ۔ ہاں؟ تَوَے فرموو فارسی دانو، باادب، بے ادب۔ میرے محترم بزرگو، دوستو، یہِ چھِ وَدنٕچ راتھ۔ یہِ چھِ خۄدایَس برونٛہہ کَنہِ آہ و زٲری کَرنٕچ راتھ۔ ؤری گوٚمُت چھُ ضایع۔ وۄنۍ چھِ یِم کٔژ تام گٲنٛٹہٕ پٔتِم۔ اللہ تعالیٰ ہن کوٚر فضل تہٕ کرم تہٕ احسان یتھ اُمتس بطفیل حضرت رسول اکرم۔ تیٖژ مہربٲنی، تیٖتۍ احسانات، تیٖتۍ کرم، یِم چھِنہٕ اَسہِ یِوان سمجھی۔ یہِ توٚگ نبیَن سمجھ علیہ الصلوۃ۔ کیٛازِ؟ دٮ۪ماغ، عقل کٔمِس چھِ آسان زیادٕ؟ نبیَن۔ چھَنہٕ آسان؟ تِمو سُہ نبوت چہِ عقلہِ مبارکس سۭتۍ نی تِم۔ پتہٕ کوٚر تِمو نبوتُک پوسٹ، تَمہِ پتہٕ چھِ نبوت پتہٕ پوسٹ پتہٕ چھِنہٕ کانٛہہ پوسٹٕے۔ تِمو پتہٕ کوٚر اللہ تعالیٰ زارٕ پار، یا اللہ، أسۍ چھِ نبی نبوت ترٛاونہٕ خٲطرٕ تیار، اَسہِ اَن تہٕ اُمتِ حضرت رسول اکرم۔ تِمن توٚر فِکرِ یَتھ اُمتس کیٛاہ کیٛاہ دیُت خۄدایَن۔ قرآنس متعلق چھُ اکھ نعت خوان ونان، خداین بخش یتھ اُمتس قرآن، خداین یہِ کِژھ مہربٲنی تہِ زانہِ محمد۔ مُسلمان کیٛاہ زانہِ یہِ کیٛاہ چھِ؟ لامحدوٗد۔ أسۍ ٲسۍ نہٕ اَتھ لایقٕے۔ گۄڈٕنِچ نعمت دِژ اللہ تعالیٰ ہن، أسۍ بنٲوِن مُسلمان۔ اَسہِ دیُتُن ایٖمان۔ کیٛاہ دیُتُن؟ بٔڑۍ پَہَن ؤنِو۔ لا الہ محمد۔ پگاہ بے ایٖمان واتن تور نہ، بٔڑۍ بٔڑۍ آسن مُلکن ہٕنٛدۍ صدر، تِم واتن میدانِ محشرس منٛز، تِمن آسن گارڈ آف آنر کران، تِمن آسن اخترن توفن ہٕنٛز سلٲمی دِوان، ییٚلہِ کُلہٕ منقص آسن گژھان۔ تحائف آسن تِمن پیش یِوان کرنہٕ۔ مگر ییٚمہِ ساتہٕ پگاہ میدانِ محشرس منٛز تِم واتن، رۄب چھُ فرماوان، "وَيَقُولُ الْكَافِرُ يَا لَيْتَنِي"۔ أسۍ اَمہِ گورنری کھۄتہٕ اوس بہتر اَسہِ میٚژٕے بَنُن۔ یہِ تَرِ تِمن پگاہ فِکرِ۔ ایٖمان چھُ بٔڑ بارٕ دولت، ایٖمان چھُ بوٚڑ بارٕ سرمایہِ، ایٖمان چھُ بوٚڑ بارٕ سوغات۔ اور عملن پٮ۪ٹھ آسہِ نہٕ جنتس، جنتس کتھ آسہِ؟ ییٚلہِ ٹِکٹی ہٲوٕن دروازس پٮ۪ٹھ، اندر کوٚت نِنَس آسہٕ؟ پتہٕ گٔے درجات، گٔے پتہٕ بُلند، یِژھ عمل آسس، تِژھ گٔے درجات۔ گوٚو أمِس پوسٹ دیُن، تہٕ گوٚو تَتھ فایو سٹارس منٛز أمِس پتہٕ جاے دِنۍ۔ گۄڈٕ گژھِ کارڈ ہن آسٕنۍ کِنہٕ ہوٹلس منٛز ٲسۍ کارڈ، گاڑِ چھِ، نیر حظ ییٚتہِ واپس۔ یورٕ آو، تٔمِس چھُ کارڈ ہن وارِ ہُنٛد۔ اچھا، یہِ چھُ روٗم نمبر 32، ویٹر، نہِ سا، نہِ سا یہِ 32 منٛز۔ فیسلٹی تہِ تِژھٕے۔ گۄڈٕنِچ نعمت کیٛاہ؟ وارٕ بوٗزِو مہربٲنی کَتھ۔ ییٚتہِ چھِ مےٚ علماء حضرات بِہِتھ۔ بہٕ چھُس تُہٕنٛدِ بوٗٹٕچ کَتھ۔ یہِ چھَنہٕ کَتھٕے۔ گۄڈٕنِچ نعمت کیٛاہ دِژٕن؟ لہذا کَرٕ بہٕ چانی آیہِ کَتھ، اَنٲوِتھ پٲٹھۍ۔ گۄڈٕنِچ نعمت کیٛاہ دِژٕن؟ لا الہ الا اللہ۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، ییٚمِس دیُتُن۔ ابو جہلس دیُتُن، نبی سٕنٛدِس چچہِ بابس دیُتُن نہٕ صلی اللہ علیہ وسلم۔ حبشہٕ پٮ۪ٹھ اوٚنُن سیاہ فام تٔمِس دیُتُن۔ یہِ سعادت بزوری نیس، تا نبخشم خدای بخشندہ۔ ٲس اکھ نعمت۔ بہٕ کرٕ نہٕ، اللہ تعالیٰ فرمان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اے مُسلمانو، اے اِنسانس، تُہۍ کٔرِو میانٮ۪ن نعمتن گرٛنٛد، یہِ چھُ نامُمکِن کتھا۔ آسمان کٮ۪ن ستارن ما یی گرٛنٛد، زٔمیٖن کٮ۪ن دُنیا کٮ۪ن ذراتن ما یی گرٛنٛد، سمندر کٮ۪ن دٔریاون تہٕ کۄلن تہٕ کیرٮ۪ن آبہٕ قطرن ما یی گرٛنٛد۔ توٗت ما کَرِ ساینس، گژھِ ایڈوانس۔ دُنیہکٮ۪ن کُلٮ۪ن ہٕنٛدٮ۪ن پنہٕ بٔرگن ما یی گرٛنٛد، یہِ چھُ مُمکِن، مگر میٛانہِ نعمتن چھَنہٕ۔ بہٕ چھُس نہٕ تِم سارے نعمژٕ وَنان، بہٕ چھُس وَنان یِم خاص۔ گۄڈٕنِچ نعمت تَتھ منٛز نعمتِ ایمان، ؤنِو بڑِ۔ تھٲیِو یاد، نعمتِ۔ اور دوٚیِم نعمت چھِ نعمتِ ذاتِ اقدس حضرت رسول اکرم۔ تِمن فرموو، "لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔" با ایمانو، مےٚ تھوٚو تۄہہِ پیٖر در پیٖر، پیٖر در پیٖر، پیٖر در پیٖر تھٲومو مےٚ مِنت، مےٚ سوٗزمو تۄہہِ رسول اکرم صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِس اُمتس منٛز دِنہٕ خٲطرٕ ٲسۍ نبی ترسان۔ أکِس گوٚو قبوٗل، سُہ یی انشاءاللہ قۄربہِ قیامتس، حضرت عیسیٰ علیہ السلام۔ یہِ چھِ بٔڑ بار مِنت۔ حضوٗرن ہٕنٛدِ اُمتہٕ منٛزٕ یُن، ییٚلہِ پگاہ مٲدانِ محشرس منٛز، ژےٚ کُس اوسُے سردار؟ أمِس برونٛٹھ برونٛٹھ آسہِ علم مبارک حضرت محمد مصطفیٰ۔ پتہٕ پتہٕ اگر آسو أسۍ چٲرۍ۔ پادشاہس ییٚتھی جاے آسہِ، توٚتُے چھُ اَسہِ تہِ گژھُن۔ کیٛاہ چھُ؟ پادشاہس۔ دوٚپُکھ، وۄنۍ دَپہِ کانٛہہ، ژٕ ہَتہٕ حظ، کُجا صحابہ، کُجا تابعیٖن، کُجا تبع تابعیٖن، ژےٚ کوٚت اوس تَتھ بۄہر کھران تھکھ توٚت سۭتۍ؟ کیٛازِ چھِ مےٚ خبرٕے، بہٕ چھُس نہٕ تَتھ لایق۔ بہٕ چھُس نہٕ حضرت شیخ العالم سٕنٛدِ نعلینہِ ہُنٛد گردِ ہُنٛد گرد شوٗبہٕ۔ ہور چھَنہٕ کَتھٕے۔ دوٚپُکھ، تیٚلہِ کیٛازِ چھُکھ یہِ کَتھ دعویٰ دِوان؟ ییٚمہِ ساتہٕ کٲنٛسہِ چھُنہ بادشاہس کران سُہ پوشہٕ ڈٲلۍ حوالہٕ، پوشہٕ گوٚنٛد چھُنہ نِوان، کَتھ چھو سمجھ یِوان؟ یِمن آسہِ نہ اَڑٮ۪ن واریاہَن، تِم چھِنہ پوشہٕ گوٚنٛد نِوان، سُہ چھُ تَتھ تاجَس پٮ۪ٹھ تھاوان۔ تَتھ پوشَن منٛز چھِ آسان مُختٔلِف پوش، چھِنہ حظ؟ مگر تِم پوش کَمہِ سۭتۍ چھِ آسان بنٛد؟ ہا؟ سُہ پوش کَمہِ سۭتۍ، سُہ پوشہٕ گوٚنٛد کَمہِ سۭتۍ چھُ بَنان؟ سُہ کِتھ پٲٹھۍ چھُ بنٛد آسان، کَمہِ سۭتۍ؟ ہا؟ کَمہِ سۭتۍ؟ گنٛڈ کَمیُک چھُ آسان؟ تیٚلہِ اوس آسان تَتھ، تُہۍ چھِو لۄکٕٹۍ، گاسہٕ دیوٚل اوس نا؟ ییٚتہِ چھُنہٕ زَن وَنان، زَن چھِ یِم اِنٛگلینٛڈ پٮ۪ٹھ آمٕتۍ۔ گاسہٕ دیوٚل اوس نا تَتھ تَل آسان؟ یِتھ پٲٹھۍ نَدرِ گیج تھاوان چھِ۔ گاسہٕ دیوٚل چھِس نا تھاوان؟ دیُن کیٛاہ چھُ بادشاہَس؟ گاسہٕ دیوٚل کَتہِ چھُ؟ تٔمۍ چھُ پَنُن پان موٚدمُت کُلٮ۪ن ہٕنٛدٮ۪ن قدمَن۔ یہِ چھُ أمِس بنٛد اَمہِ گاسہٕ، یہِ چھُ سُہ گاسہٕ تیُل، گُپن چھُنہٕ سُہ پَکھ گاسہٕ کھٮ۪وان۔ مگر یَتھ مقامَس یہِ پوشہِ گوٚنٛد ووت بادشاہ سٕنٛدِس تاجَس پٮ۪ٹھ، توٚتُے ووت کُس؟ کر؟ ییٚلہِ پَنُن پان ووٚندُن، دوٚپُن، "میں ہوں"۔ یہِ کُس گوٚو؟ ییٚلہِ پَنُن پان ووٚندُن یِمَن پوشَن۔ یِتھَے پٲٹھۍ صحابن، تابعیٖن، تابع اولیاء، محدثیٖن، علماء کرام، یِہِنٛدٮ۪ن پادن اگر پنُن پان گنٛڈکھ نا، پگاہ یی نبی پاک، دَپٮ۪س، "یا رسول اللہ، خدایس کیٛاہ چھُے؟" اَتہِ ہسا چھُ پوشہِ ہُنٛد۔ اَتھ منٛز چھُ صحابہٕ، تابعیٖن، تبع تابعیٖن، علماء صلح۔ یہِ کیٛاہ چھُے؟ یِم حظ چھِ یِم نابکار، بس اُمتی۔ ییٚلہِ نہٕ دُنیہُک بادشاہ یہِ پوشہِ گوٚنٛد، یہِ دَجال کَڑِ تَتہِ واپس، تہٕ خدا صٲب کِتھ پٲٹھۍ کَڑِ اَسہِ واپس؟ گۄڈٕنِچ نعمت۔ اور دوٚیِم، دوٚپُن، "لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔" بہٕ چھُس یہِ مۄختصر وَنان تۄہہِ۔ اگر ہیٚرِ کانٛہہ پننہِ باڈی منٛز نظر چھِ، ژٕ وٕچھ تٔمۍ کۭژاہ مہربٲنی چھِ دِژمٕژ۔ بہٕ چھُس ڈاکٹر حضراتن، أنٛدرِم سسٹم کیٛاہ چھُ۔ خٲر، مےٚ چھُنہٕ ژاس دِوان کَتھ کرنٕکۍ اِجازتھٕے۔ تُہۍ کٔرِو أنٛدری أنٛدری دُعا، اللہ تعالیٰ دِیہِ مےٚ شفا۔ ترٛیٚیِم نعمت دِژ اللہ تعالیٰ ہن نزوٗلِ قرآن۔ کیٛازِ؟ یہِ چھِ بیٛاکھ نعمت۔ کُنہِ جایہِ چھِنہٕ نہ اورات، کُنہِ جایہِ نہ تورات، نہ انجیٖل، نہ زبوٗر، کُنہِ جایہِ چھِنہٕ کانٛہہ کِتاب۔ یہِ چھِ کِتابا یَتھ اللہ تعالیٰ ہن غم اوس نبی پاک سٕنٛدِس قلبِ اطہرس پٮ۪ٹھ، یَتھ تہِ گٔژھ نہٕ مےٚ امینڈمنٹ گژھٕنۍ۔ یہِ پانَس آسہِ خۄش، میٲنۍ اُمتی تہِ تھاوَن، باقٕے ترٛاوَن 29 سۭتۍ۔ دوٚپُس، حبیٖبہٕ، ژٕ مہ ہےٚ دِلَس پٮ۪ٹھ یہِ گرٛاکھ غم۔ انا نزلنا الذکر و انا لہ لحافظون۔ بہٕ کَرٕ اَتھ پانَے رٲچھ۔ کیٛاہ کَرٕ؟ 10 وُہرٮ۪ن بَچَن چھُ آسان قرآن یاد۔ 6660 آیہِ۔ مۄکھول کَتھ چھِ؟ پوٗرٕ دُنیاہَس منٛز نیرِ تٔمۍ دوٚپ، تورات چھُ آسان کانٛہہ حٲفظ؟ دَپان، ہے نہ حظ، کَتہِ چھُ؟ اور اِنجیٖلُک اگر ڈُپلِکیٹٕے چھُ، تَتھ سا تَتیُک چھُ کانٛہہ؟ گُروٗ گرٛنتھ چھا تَتھ کانٛہہ حٲفظہ؟ دَپہِ، ہے نہ حظ، سِکھ دَپان، ہے، سِکھ بٲے دَپان، نہ حظ، کِہیٖنۍ نہ حظ، کَتہِ چھُ؟ راماین مہابھارتُک چھا کانٛہہ حٲفظ؟ اِکنامِکٕس، پُلٹِکَل ساینَس، زالجی، تھالجی، کم کم زالج کم کم چھِ، تِہُنٛد ؤنۍتو کانٛہہ حٲفظہ چھِ؟ اور قرآن چھُ مُسلمان بچن ہٕنٛدٮ۪ن سیٖنن پٮ۪ٹھ پرنٹ، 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 پرنٹ۔ اچھا، یہِ چھُ بیٛاکھ نعمت۔ اَتھ کَرِ اللہ تعالیٰ پانے رٲچھ۔ تٔمۍ چھُ وعدٕ کوٚرمُت میٲنِس نبیَس صلی اللہ علیہ وسلم۔ قرآنس تہِ کرِ رٲچھ۔ کس کرِ رٲچھ؟ بڑِ پہم۔ اور صاحبِ قرآنس تہِ کرِ۔ صاحبِ، ییٚلہِ قرآن سٕے یٲژ کرِ۔ ییٚلہِ قرآن نٲزِل گوٚو، تٔمِس رٲے مُشے۔ سُہ چھُ پنُن نبی دوٚپمُت پرزٕناوُن۔ اللہ تعالیٰ چھُس فرمان، "واللہ یعصمک من الناس۔" ژےٚ کیٛاہ سیکورٹی بکار؟ بہٕ ہسا ژےٚ پانے سیکورٹی آفسر نبی، میانہِ حبیبس، ژےٚ کیٛاہ پرواے چھُ؟ بہٕ کرٕ نہٕ قرآن سٕے یٲژ حفاظت۔ یِم زن چٲنۍ دہانہِ مبارکہٕ منٛز الفاظ مبارک درٛاے، تتھ تہِ کرے۔ ژٕ کِتھ پٲٹھۍ اوسُکھ آرام کران، تتھ آرامس تہِ کرٕ رٲچھ۔ اَکہِ دۄہ تشریٖف تھٲوِتھ پتھر زٔمیٖنَس، کٔرِکھ۔ یہِ علماء چھِ بِہِتھ پتہٕ یِتھ پٲٹھۍ، پتہٕ ژھٕکھ اکھ رِکہٕ منٛزس۔ سب دوٚپُن، یہِ چھا پتہ؟ تِم ٲسۍ کران لا، تِم ٲسۍ دَپان سٲنۍ پٲٹھۍ، أسۍ حظ زانو سورُے۔ لا یا رسول، اَسہِ چھَنہٕ پتہ۔ فرمووُکھ، یِم گٔے، یِم زَن اورٕ یورٕ رِکھٕ دِژ نا مےٚ، یِم چھِ جہنمس کُن سارے واتان۔ یہِ چھِ مٔنٛزِم رِکھ، یہِ چھِ واتان ہدایتس کُن، جنتس کُن۔ حدیث چٮ۪ن کِتابن منٛز چھا سۄ رِکھ ہٲوِتھ کِنہٕ چھَنہٕ ہٲوِتھ؟ نبی ووٚنُن بڑِ پہن۔ بِلکُل۔ تِتھَے پٲٹھۍ تِم رِکھ ہٲوِتھ۔ فرمایوکھ، اَتھ کیٛاہ ٲس وۄنۍ رِکھ تھاوٕنۍ؟ تَوَے کِنۍ اوس سُہ صحابہٕ سُہ ہاے۔ ہاے صحابن کُس واتہِ؟ عبداللہ بن عمر آو تہٕ بس ووٚتھ بۄن اوٗنٹہٕ پٮ۪ٹھ، سفرٕ پٮ۪ٹھ۔ بیوٗٹھ أتھۍ کُلِس تَل۔ تَتہِ ٲس جاے أکِس ژھٮ۪تنِس۔ پیشابا ویشابا کوٚرُن نہٕ کینٛہہ، آو تہٕ کھوٚت۔ ہُمۍ دوٚپنَس، "ژےٚ کوٚرُتھ وقتٕے ضایع، نہ کوٚرُتھ پیشاب، نہ کینٛہہ، کینٛہہ تکلیٖفا، ژےٚ کیوں نہٕ کوٚرُتھ پیشاب؟" دوٚپنَس، "ہے، مےٚ کَتہِ اوس آمُت؟" دوٚپنَس، "تیٚلہِ کیٛازِ ووٚتھُکھ؟" دوٚپنَس، "بہٕ اوسُس سفرس اَکہِ دۄہ نبی پاکَن سۭتۍ۔ تِمو کوٚر ییٚتٮ۪تھ بول براز۔ تِمو کوٚر ییٚتٮ۪تھ استنجا۔ مےٚ اوس نہٕ آمُت، مگر تِہِنٛدِس رٲچھ، دوٚپنَس، ژےٚ سٲرسٕے کَرَے رٲچھ۔" صحابہٕ صٲب چھُ اَکھ بِہِتھ، ہرُد چھُ، زٕ کُلِس دٕنان۔ دوٚپنَس، "ژےٚ چھے پتہ مےٚ کیٛازِ چھُس دٕنان؟" دوٚپنَس، "نہ حظ، مدیٖنہٕ کہِ تاجدار صلی اللہ علیہ وسلم۔ اس لیے مُسلمان کانٛہہ وضوٗ ٹھیٖک کٔرِتھ، اخلاص سان چھِ پران نٮ۪ماز، تٔمِس چھِ تِتھَے پٲٹھۍ لگان گۄنہَن ۂر۔" کر ہٲوٕس؟ یی کوٚرُکھ دَچھِ مُبارک، اَتھ ؤتھۍ سٲری پَن، پَتہٕ چھُنہٕ روزان أمِس بدنَس منٛز کانٛہہ گۄناہ۔ پَتہٕ آو تابعیٖن، تٔمِس ییٚمہِ ساتہٕ یہِ حدیٖث تٔمۍ بیان کوٚر، تہٕ تٔمۍ تہِ رٔٹ لٔنٛڈ۔ اَدٕ وۄنۍ ہٮ۪سٕے، یُس گۄناہ کَرِ، ہردَس پٮ۪ٹھ یِتھ پٲٹھۍ کُلٮ۪ن چھِ پَن ہَران، یِتھَے پٲٹھۍ تٔمِس گۄناہ تہِ۔ اَتھ کیٛاہ وَنہِ، ہُمِس تَرِ ہا نا فِکرِ، نہ لٔنٛڈ رٔٹٕن۔ نہ، مےٚ چھُ ووٚنمُت، رۄب فرمان، مےٚ چھُ ووٚنمُت، بہٕ کَرَے سٲرسٕے رٲچھ۔ تَتھ یۄس حرکت دِژ نا تِتھ پٲٹھۍ، تِمَے سۄے حرکت ہاوناو بہٕ یِمَن۔ یَتھ چھُنہٕ مَزٕ ژامُت کینٛہہ۔ کۄس نعمت؟ تۄہہِ چھُو یاد کِنہٕ نہٕ؟ اور ژوٗرِم نعمت ماہِ رمضان، ماہِ صیام۔ کٔژ نعمت؟ یہِ چھِ تِژھ نعمت، یہِ چھِ تِژھ نعمت، یہِ چھِ تِژھ نعمت۔ حضوٗرو فرموو، اگر پَے لَگہِ میٲنِس اُمتَس یہِ کۄس نعمت چھِ، تِم کَرَن رۄبَس زارٕ پارٕ، یہِ تھاو تہٕ ؤری کِس ؤرِیَس۔ ایسی نعمت ہے یہ۔ أسۍ لٔگۍ پَتہٕ نا اُلٹا گِنتی کَرنہِ، اچھا وۄنۍ کٔژٕ دۄہ روٗدِس، اچھا وۄنۍ کٔژٕ دۄہ روٗدِس؟ یِم زانَن وٲلۍ ٲسۍ، تِم چھِ وَدان، یہِ کوٚت گوٚو مےٚ، یار کوٚت گوٚو؟ تِم چھِ وَدان۔ تٔمِس دوٚپ ماجہِ، "ژےٚ کوٚت چھُے گژھُن؟" "بہٕ بیٚہمَے ییٚتہِ کَپھ۔" "ہتا ژٕ ہا، ژٕ کوٚت بیٚہہ ژٕ؟ ہے نا، یہِ چھُنہ وۄنۍ رۄخصت پذیٖر، أمِس ہے چھُ وۄنۍ نیرُن کٲلۍ کٮ۪تھ۔" دوٚپُس، یہِ حظ چھُ اللہ تعالیٰ سٕنٛدِس دربارٕ منٛز آمُت، نبی سٕنٛدِس اُمتس پوٚژھ۔ دوٚپنَس، بہٕ کوٚت گژھٕ رمضانَس؟ بہٕ کوٚت گژھٕ؟ دوٚپُن، رمضانَس گژھٕ۔ رمضان سوزُن نبی سٕنٛدِس۔ پَتہٕ ییٚمہِ ساتہٕ تَمہِ پَتہٕ نیران چھُ، پَتہٕ چھُ، تَتھ چھِ وَنان لیلۃ الجائزہ، پٔتِم راتھ، عیٖد ہُنٛد شب، کھسان واپس۔ اللہ تعالیٰ چھُ وَنان، کیٛاہ دٔلیٖل؟ بیٚیہِ کیٛاہ چھُ کَرُن؟ یِتھ پٲٹھۍ۔ چلو۔ مےٚ پٮ۪ٹھ چھُنہٕ رحمٕے تۄہہِ۔ پَتہٕ کیٛاہ چھِ وَنان؟ پَتہٕ ییٚمہِ ساتہٕ سُہ نیران، حضرت رحمانَس نِش واپَس گژھان ریٚتھۍ۔ کیٛاہ دٔلیٖل؟ ہے یا اللہ، تِمو لول بوٚرُم۔ ہے، تِم کۭتیٛاہ خۄش گٔے۔ ہے، تِمو کوٚر دَوان دَوان حٲفظُک بیان۔ حٲفظ کیٛاہ چھِ وَنان؟ انتظام۔ زٕ حٲفظ، اکھ اوس بوزان، بیٛاکھ اوس پران۔ یا اللہ، تِم ٲسۍ پَتہٕ ژیر تام پران قرآن۔ اچھا، پَتہٕ افطار گژھکھ وٕنہِ کِتھ پٲٹھۍ ٲسۍ تِم کھٮ۪وان تہٕ چاوان؟ تِمن، اچھا۔ پَتہٕ، یا اللہ، پَتہٕ اوس نہٕ مےٚ واپسی، ٲس مےٚ پَتہٕ تَتہِ وۄنۍ تور۔ پَتہٕ دوٚپ تِمن، أسۍ کوٚت ترٛاوو ژٕ؟ أسۍ روزو 10 دۄہَن ژےٚ سۭتۍ۔ کیٛاہ روزو؟ سُہ اوس نہٕ ووٚن۔ تٔمِس ٲسۍ نہٕ غم، گرِ اوٚنکھا، بیکری أنۍکھا، ماز اوٚنکھا، پَلو أنۍکھا بَچَن۔ سُہ اوس مے سۭتۍ 10 دۄہَن برابر بِہِتھ۔ یا اللہ، بہٕ تہِ درٛاس۔ اچھا، یوٗت چھُنہ یا تٔمۍ ژےٚ کوٚرمُت؟ من قام لیلۃ القدر ایمانا واحتسابا غفر لہ ما قدمت منٛز۔ تھاو بہٕ ژٕ وۄنۍ روز ژٕ گواہ، مےٚ کوٚرمُکھ تمام گۄنہَن مغفرت۔ پٔتمٮ۪ن برٛونٛٹھمٮ۪ن گۄنہَن کوٚرمُکھ مغفرت۔ وۄنۍ اے ملکو، اے کیٛاہ چھِ وَنان، ماہِ رمضان، أمۍ سٕے شوٗبہِ پگاہ عیٖد۔ کیٛاہ شوٗبٮ۪س؟ مہرازس کر لاگو پَلو؟ جوانو، مہرازس کر لاگو پَلو؟ مےٚ دوٚپ نا، عٲلمان بیان کران یِم، مہراز کر لاگو پَلو؟ ییٚمہِ ساتہٕ کھووُر آسٮ۪س گژھُن۔ بیٚیہِ کیٛاہ ؤنِو تُہۍ اورٕ؟ أڑۍ آسان ییٚتہِ اَنمیرِڈ تہِ، تِم آسان دَپان، أسۍ کر گٔے دَوان دَوان، نہ چھُنہٕ گوٚمتُے، وُنہِ چھُنہٕ گژھٲنی۔ یا اللہ، یِم واژمَژٕ مٲنٛزِ نَم ہٮ۪تھ کورِ، یا اللہ، تِمَن کر دیٖندار جوڑ عطا۔ یا اللہ، تِم چھِ وۄنۍ حدٕ درٛامژٕ، تِمَن کر وۄنۍ رحم۔ تِم چھِ پردٕ پوش کورِ واریاہ ووٚنمُت، یا اللہ، تِمَن کر پردٕ پوش۔ مہراز کر لاگو پَلو؟ ییٚلہِ ہور گژھِ، ہا؟ أمِس چھُ مَس کاسُن، أمِس چھُ شیو کَرُن، أمِس چھُ باتھ روٗم اَژُن، أمِس چھُ شَمپوٗ مَتھُن، أمِس چھُ تیٖل مَتھُن۔ یہِ چھُ گۄڈٕ پاک کَرُن۔ پَتہٕ ییٚلہِ تورٕ نیرِ، پَتہٕ کیٛاہ لاگنَس؟ پَلو۔ یہِ چھُ پَتہٕ گژھُن کوٚت چھُس، مگر پَلو کر چھِس لاگٕنۍ؟ گۄڈٕ چھُ یہِ صاف پاک کَرُن۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ أمِس پَتہٕ پَنٕنۍ رحمتٕکۍ جامہٕ وَلان۔ عیٖذ دۄہ صُبحَس کیٛاہ چھُ فرماوان؟ قد افلح من تزکیٰ وذکر اسم، یعنی أمۍ کیٛاہ کوٚر پاک؟ علماء چھِ بِہِتھ، قد افلح من تزکیٰ، أمۍ کٔر پَنُن پان پاک کرنٕچ کوٗشِش۔ پاک کَتہِ گژھکھ پانہٕ؟ آب کری صاف، پاک کری نہٕ۔ پاک کُس کری؟ ویزکیہم، یہِ محمد مصطفیٰ۔ یِہوٚے چھُ پاک کران، بیٚیہِ کری نہٕ پاک کٕہٕنۍ۔ اچھا۔ کٔژ نعمژ؟ کیٛاہ کیٛاہ؟ ایمان، حضوٗرن ہٕنٛز ذاتِ اقدس، بیٚیہِ قرآن۔ وۄنۍ أنۍ مےٚ ییٖتیٛاہ نعمژٕ، ژۄمروے مےٚ وۄنۍ ژۄن پٮ۪ٹھ یِم۔ مگر قرآنس تہٕ رمضانس تھوٚوُن پانہٕ ؤنۍ واٹھ۔ کیٛاہ تھوٚوُن؟ یِم چھِ لٲزِم ملزوٗم۔ قرآن سٕے منٛز گوٚو رمضان، رمضان سٕے منٛز آو قرآن۔ توے کوٚرُن أکسٕے جایہِ یہِ دۄنوَے کٔرِنۍ أکسٕے جایہِ کوٹ۔ شہر رمضان الذی انزل فیہ، کتھ منٛز کوٚرُن نٲزِل؟ رمضانس۔ یِمن تھوٚوُن واٹھ۔ یہِ کٔمۍ تھوٚو واٹھ؟ یِمن دۄن تھوٚوُن واٹھ۔ ہُم تھوٚو، کٔرِو ایمان تہٕ حضوٗرن ذات، تَتھ توٚتام یوٗک۔ یِمن تھوٚوُن واٹھ۔ یہِ کٔمۍ تھوٚونکھ؟ کتھ چھو سمجھ یِوان؟ تہٕ حضوٗرو کیٛاہ فرموو؟ یہِ گوٚو خداے سُنٛد یِمن سۭتۍ نہٕ۔ حضوٗرو کیٛاہ فرموو أکسٕے حدیثس منٛز؟ اکھ رمضان، بیٚیہِ قرآن۔ اکھ رمضان، لڑِ پگاہ میدانِ محشرس منٛز۔ الگ الگ چھُنہٕ، أسۍ أکسٕے حدیثس منٛز زٕ۔ دۄنوَے، یِتھ پٲٹھۍ خۄدا صٲبَن ییٚتہِ، تِتھَے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم۔ اکھ قرآن، بیٚیہِ رمضان، لڑِ یہِ تَتہِ پگاہ۔ اس لیے تھوٚو مےٚ دۄہَس فاقے۔ أمۍ کھٮ۪وان تہِ اوس نہٕ کینٛہہ، برونٛٹھ کُن اوس نہٕ سورُے آسان بِچارَس، اَنہِ گٔٹہٕ۔ بیٚیہِ اوس کُنہِ قٕسمُک چھِ سِگریٹ دامہ چیٚیہِ ہا۔ مےٚ ڈاکھ گوٚو أمِس، یا وَن، ژٕ چھُکھ نہٕ میون، بہٕ چھُس نہٕ چون کلام۔ خۄدا صٲب کِتھ پٲٹھۍ وَنہِ، ژٕ چھُکھ نہٕ میون کلام؟ یہِ چھُ حضرت رحمان سُنٛد کلام۔ کوٚتام پَژَے نہٕ، یوٚتام یہِ اَپور تَری۔ اگر کُنہِ ساتہٕ گوٚو ڈۄکٕر تہِ گٔیَس، یی کُس؟ یی رمضان۔ یا رمضان دَپہِ، مےٚ تھٲیِو دۄہَس فاقے، یی پَتہٕ قرآن۔ یا اللہ، أمِس ہے راتَس ہے نِندٕر أمۍ کٔر قۄربان۔ یہِ اوس چون کلام بوزان، پَتہٕ اوس أچھَن اوٚش وَسان۔ أمۍ دِتِکھ ژٕ دَکہٕ۔ یہِ گوٚو اَپور تارُن۔ تیٖتِس کالَس کَرَن تِم اللہ تعالیٰ ہَس سۭتۍ جھگڑٕ، ییٖتِس کالَس نہٕ دۄنوٕنی اَندَر ترٛاوَن۔ اچھا۔ میدانِ محشرس منٛز کَرَن واریاہ شفاعت۔ تُہۍ چھِو کَتھ تھاوان یاد؟ اگر ژٕ یہِ صحیح کَتھ بوزُکھ نا، یِمَن پٔتمٮ۪ن دۄہَن کَرَکھ ژٕ قدر۔ میدانِ محشرس منٛز میدانِ محشرس منٛز کرن واریاہ شفاعت۔ کیٛاہ کرن؟ اتھ پٮ۪ٹھ چھُ مُسلمانن اہلِ سنت والجماعتن پژھ۔ نبی کرن، صحابہ کرن، تابعین کرن، ازواجِ مطہرات کرن، بناتِ اولادِ رسول کرن، اہلِ بیتِ رسول، تابعین کرن، تبع تابعین کرن، علماء کرن، محدثین کرن، ولی کرن۔ اکھ حٲفظ کرِ 10 دۄہن شفاعت، 10 نفرن شفاعت۔ کُس؟ ییٚمۍ PhD آسہِ کوٚرمُت، سُہ کرِ نہٕ تَتہِ کٲنٛسہِ، سُہ چھُ پانَے دربدر۔ ژےٚ تہٕ بیٚیِس کیٛاہ کرِ؟ آز چھُکھ یِمن ژٕ قٕصہٕ کران، یِمن بچن۔ یِمن چھُ آسان لال تہِ وسان، کھِنۍ تہِ وسان۔ پانس برونٛٹھ کُن چھکھ نہٕ رٹٲنی۔ پگاہ، پگاہ وٕچھو یِہُنٛد مقام کیٛاہ چھُ۔ 10 چھِ، یِمن چھِ کمپِٹنس 10 شفاعت کرنس۔ عٲلمس تَمہِ کھۄتہٕ زیادَے۔ کران شفاعت میدانِ محشرس منٛز واریاہ۔ مگر الا آیت الکرسی چھُنہ دۄہَے پران، کیٛاہ چھُ تَتھ منٛز لیکھِتھ؟ اللہ لا الہ الا، پر۔ بڑِ ما پٔرِو اکھ۔ لا تأخذہ۔ الا شفاعت کرن، مگر کُس کرِ؟ ییٚمِس خۄدا دی پٔرمِشن۔ پانے چھُنہٕ، یہِ چھُنہٕ اندھا دھند کُس۔ ییٚمِس خۄدا دی، کر دِیَس۔ دُنیاہَس منٛز چھَنہٕ پَیی کٲنٛسہِ، نہ شفاعت کرنہٕ وٲلِس، نہ ییٚمِس شفاعت کرن سُے۔ مےٚ ووٚن نہ کُس کُس کرِ، مگر نہ چھِ تٔمِس پانَس پَتہ، پَتہٕ کٔمِس کرِ، تٔمِس چھَنہٕ پَتہ یہِ کریا مےٚ، نہ کریا مےٚ۔ سُہ چھُ پردَس منٛز، سُہ کرِ حشرَس منٛز۔ مگر ترٛےٚ چھِ دُنیاہَس منٛز کنفٔرٕم۔ شفاعت کرن ترٛےٚ نفر، تِم چھِ کنفٔرٕم۔ کیٛاہ چھِ؟ بڑِ پہن وَن۔ اکھ کرِ شفاعت حضرتِ قرآن۔ وُنہِ اوس نہ بہٕ وَنان۔ سُہ تَتہِ لڑٲے لاگہِ تَتہِ رۄبَس، یہِ ترٛاو۔ اکھ کرِ شفاعت قرآن، بیٚیہِ کرِ شفاعت حضرتِ ماہِ رمضان۔ چھُنہ دۄنوَے سۭتۍ سۭتۍ چھُ یِمن تعلق۔ تہٕ قرآن کرِ شفاعت، بیٚیہِ کُس کرِ شفاعت؟ یِمن چھِ کنفرمیشن۔ فرموو رسول اللہ صلی اللہ علیہ وسلم حدیثس منٛز کہِ قرآن تہِ لڑِ تتہِ شفاعت کرنہٕ، ییٖتِس کالس نہٕ اپور تارنہٕ، تیٖتِس کالس بیٚہہِ نہٕ۔ تہٕ ماہِ رمضان تہِ۔ یِمن چھِ دۄن کنفرمیشن۔ ترٛیٚیِم ییٚمِس کنفرمیشن، سُہ چھُ ذاتِ اقدس حضرت محمد مصطفیٰ۔ تِم کرن، وُنہِ چھِنہٕ کٲنٛسہِ نبیَس چھَنہٕ پتہ أسۍ کروا نہ کروا۔ حضوٗرن چھِ کنفرمیشن۔ بخاری شریفس منٛز چھُ حدیث، عطر اللہ مرقدہ شفاعتی لأہل الکبائر من امتی۔ میانہِ شفاعتٕکۍ حقدار۔ میانہِ اُمتٕکۍ بٔڑۍ گۄناہ گار۔ تہِ تہِ ووٚنُکھ، یہِ کَس کَرٕ بہٕ؟ یہِ ووٚنُکھ نہٕ بہٕ کَرٕ صحابہٕ صٲبَن، نیکوکارَن۔ أسۍ ترٛٲیِکھ نہٕ پَتہٕ۔ کَتہِ بَنہِ یُتھ نبی صلی اللہ؟ کۭژاہ فِکر ٲس تٔمِس گۄناہ گار، اَکھ کَرٕ بہٕ نافرمٲنی، بیٚیہِ چھُم یاد تھاوان سُہ۔ ییٚلہِ ووٚن عرشہِ پٮ۪ٹھ، عرشہِ وٲلۍ خۄدا ہاے کوتاہ کرم، کیٛاہ وَنے بہٕ ژےٚ؟ اگر نے موتَس تانۍ سجدِ پٮ۪ٹھ کَلَے تھوٚد وۄتھِ شُکر کرنَس أتھۍ نعمتَس، توتہِ ہٮ۪کہٕ نہٕ ہٲرِتھ کینٛہہ۔ ییٚلہِ ووٚن رب العالمیٖنَن عرشہِ پٮ۪ٹھ، کیٛاہ ووٚن؟ تُہۍ چھِو گۄڈٕ سٲری یِتھۍ۔ کیٛاہ فرموو ربن؟ قل یا عبادی الذین اسرفوا علی انفسہم۔ فرماوان چھِ علماء تفسیرس منٛز، ییٚمہِ ساتہٕ قل یا عبادی اللہ تعالیٰ ہن فرمو، اے میانیو بندو، اے میانیو، کٲنٛسہِ کُن، کٲنٛسہِ کرِ انسان پننہِ بندگی سۭتۍ، اور بندگی چھُ سارنٕے ٹاپس پٮ۪ٹھ نٔے پوسٹ۔ بندٕ کیٛاہ چھُ؟ اللہ تعالیٰ کٲنٛسہِ پنُن بندٕ مانہِ، تٔمۍ سٕنٛدِ بندگی آسہِ کٔرمٕژ۔ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ یہِ چھُ بوٚڑ، اَمہِ پتہٕ چھُنہٕ پوسٹٕے کانٛہہ۔ اگر آسہِ ہا، تَوَے فرموو حضرت رسول اکرم سٕنٛدِس شانس منٛز اللہ تعالیٰ ہن ییٚمہِ ساتہٕ معراجس کٔرِکھ، فرموو، سبحان الذی اسریٰ برسولہ نہٕ کینٛہہ، بنبیہ نہٕ کینٛہہ، اَدٕ کیٛاہ؟ چھُنہٕ پتہٕ عبد کیٛاہ گوٚو، عبد کیٛاہ گوٚو تہٕ معبوٗد کیٛاہ گوٚو، یہِ رِشتے مۄکلووُکھ۔ اچھا، اللہ تعالیٰ فرماوان، قل یا عبادی، وَن حظ یِمن میانٮ۪ن بندن۔ یہِ چھُس ترجمہٕ۔ کیٛاہ؟ اللہ تعالیٰ فرماوان میٲنِس نبیَس، یِمن میانٮ۪ن، کلہٕ کُس تُلہِ تھوٚد؟ بہٕ زَن وَنہٕ ییٚتٮ۪تھ، دوٚپمَے حظ، یِم مہجور نگرٕکۍ چھِنہ، مہجور نگرٕکۍ نہٕ، یِم اورٕکۍ چھِ آمٕتۍ، تِم کُس حظ، کلہٕ کُس تُلہِ تھوٚد؟ کِنہٕ مہجور نگرٕکۍ؟ اللہ تعالیٰ فرمان، وَن حظ یِمن میانٮ۪ن بندن، کلہٕ کُس تُلہِ تھوٚد؟ ہاں؟ بنٛد تُلن نہٕ؟ گوٚو تٔمِس چھَنہ پتہ مےٚ چھِ بندگی کٔرمٕژ۔ بہٕ تہِ دَپہٕ ہا، ییٚلہِ نہٕ مےٚ کٔرٕے، بہٕ کیٛاہ تُلہٕ؟ اَتہِ تُل کیٛاہ چھِ نیکوکارو تُل سٮ۪ٹھاہ مبارک تھوٚد۔ اللہ تعالیٰ سُنٛد چھُ فضل، اللہ تعالیٰ چھُ اَسہِ آلو کران۔ کُس چھُ کران آلو؟ گورنر، وزیر اعلیٰ چھُنہٕ آلو کران، رۄب چھُ کران آلو۔ تہٕ حظ یِمن میانٮ۪ن بندن وَن، نیکوکارو تُل سٮ۪ٹھاہ مبارک تھوٚد، اللہ تعالیٰ چھُ اَسہِ آلو کران۔ اَسہِ یِیو گۄناہ گارو ژھُن کلہٕ۔ ہے، اَسہِ چھُ نادٕے، أسۍ کیٛاہ کَرو؟ أسۍ چھِ تاونَس لٔگۍمٕتۍ۔ اَسہِ چھِ عمر کٔرمٕژ ضایع۔ اَسہِ چھُنہٕ رۄب آلوٕے کران۔ اللہ تعالیٰ ہن فرموو، قل یا عبادی اسرفوا علی انفسکم۔ حبیبہٕ، یِمن نہ حظ ووٚنمَے نہٕ۔ بہٕ چھُس تِمن وَنان، یِمو گۄنہَن منٛز درٛوٚو چھُ دیُتمُت۔ نیکوکارو ژھٕنۍ سٮ۪ٹھاہ مبارک، اور گۄناہ گارو تُلۍ پنٕنۍ سٮ۪ٹھاہ مبارک۔ اللہ تعالیٰ چھُ آلو کران۔ یا اللہ، اَسہِ پٮ۪ٹھ، اَسہِ کیٛاہ ییٖژ رحم؟ اَسہِ کیٛاہ یوٗت کرم؟ آز کیٛاہ دٔلیٖلہ چھُکھ ژٕ آز دٔے گوٚمُت؟ او، زبان چھےٚ نبوتٕچ، کلام چھُ چون، ژٕ کِتھ پٲٹھۍ چھُکھ دٔے گوٚمُت؟ کمن گۄناہ گارن، کمن بندن؟ یِمو گۄنہن منٛز چھُ دیُتمُت درٛوٚو۔ یا اللہ، وۄنۍ وَن تہٕ وۄنۍ ژےٚ آسہِ نٹھ تہِ خبر پتہٕ ما آسہِ عذاب تہِ رٹُن۔ تورٕ فرماو اللہ تعالیٰ، لا تقنطوا من رحمة الله۔ یہِ نا میانہِ رحمت نِش، میانہِ رحمت کہِ وۄمیدوٲری نِش برٛانٛژ ژٹکھ۔ یہِ کمن چھُ ونان؟ کمن ہٕنٛز فِکر؟ ہے، تیٚلہِ حظ کتھ سمجھ زون۔ یہِ کُس چھُ ونان؟ کٕہٕنٛز فِکر؟ چھَنا؟ گۄناہ گار سٕنٛز چھِنا فِکر؟ چھا کِنہٕ کِہیٖنۍ؟ کُس، کٔمِس؟ یہِ گوٚو ہیٚرِ عرشَس پٮ۪ٹھ۔ فرشَس پٮ۪ٹھ چھُ میون نبی صلی اللہ علیہ وسلم۔ ظٲہِر پٲٹھۍ۔ کہ مقامے برسیدی کہ نہ رسد ہیچ نبی چون حظ۔ چھِ معراجَس کھٔتۍ خٲر۔ عرشہِ پٮ۪ٹھ چھِ بادشاہ اللہ تعالیٰ ہَس کائناتَس منٛز کٔمۍ سٕنٛز فِکر؟ پنٛنٮ۪ن۔ کٕہٕنٛز؟ گۄناہ گارَن ہٕنٛز، ثواب گارَن ہٕنٛز ووٚنُن نہٕ۔ الا نصر۔ لا تقنطوا، یہِ نا برٛانٛژ ژَٹَکھ میٛانہِ رحمت نِش۔ انہ هو الغفور الرحیم۔ بہٕ کَرَے تمام گۄنہَن یِکوَٹہٕ مغفرت۔ فلا ابالی، مےٚ چھُنہٕ پرٛژھن وولُے کانٛہہ۔ یہِ چھُ عرشہِ پٮ۪ٹھ رۄب وَنان، فرشَس پٮ۪ٹھ چھُ میون نبی وَنان صلی اللہ علیہ وسلم۔ معراج کٔرِتھ آے، أتی فرمووُکھ۔ دوٚپُکھ، اللہ تعالیٰ ہن دِتنم ٲخرتس، دُنیاہس منٛز زٕ چیٖز، ٲخرتس منٛز دِتنم زٕ چیٖز معراجس منٛز۔ اکھ دیُتنم ٲخرتس منٛز حوضِ کوثرٕچ ترٛیش۔ کیٛاہ دِژنم؟ انا اعطینا۔ یہِ چھِ کنفرمیشن اللہ تعالیٰ سوزان نبی پاک، ہتہٕ حظ یہِ چھُ مےٚ ہیٚرِ وعدٕ کوٚرمُت، یہِ گٔے یہِ کنفرمیشن۔ یہِ چھِ پرٛٮ۪تھ کُنہِ قرآن چہِ فایلہِ منٛز موٗجوٗد یہِ آرڈر خدا صٲبُن۔ روٗد کیٛاہ؟ شفاعت۔ أتی فرموو بخٲری چھِ، عطر اللہ مرقدہ، شفاعتی لأہل الکبائر من امتی۔ میانہِ شفاعتٕکۍ حقدار چھِ میانہِ اُمتٕکۍ۔ مےٚ چھُنہٕ تَگان وَنُن، خبر ژےٚ کٔرتھا کَتھ۔ ہیٚرِ روب فرماوان، گۄناہ گار بۄنہٕ ژھانٛڈان، ہیٚرِ ژھانٛڈان رۄب تِمن گۄناہ گارن، بۄنہٕ ژھانٛڈان ییٚمِس بۄنہٕ آسہِ رحمتاً للعالمین، ہیٚرِ آسہِ رب العالمین۔ أسۍ آسوس وُنہِ تہِ شیٚنٛگتھٕے۔ رٮ۪تھ آسہِ ماہِ رمضان، رات آسہِ شبِ قدر۔ عام رٮ۪تن منٛز چھُ اللہ تعالیٰ وسان، وٕچھِو، ہے، بہٕ چھُس وَنان، رۄب کوتاہ چھُ کریٖم۔ اَمہِ پتہٕ چھُ وسان، راتھ کیُتھ چھُ پنُن دُکان مٕژراوان، ملکن نہٕ۔ أتی چھُ دِوان آلو والو۔ یِتھ پٲٹھۍ نیٚبرٕ کنہِ سُہ دُکاندار چھُ وَنان، "ؤلِو سا مال چھُ"، اللہ تعالیٰ چھُ دِوان آلو والو۔ ملک چھا دِوان، کانٛہہ ملک سۭتۍ چھا دیٛاناوان، کیٛاہ چھا کران؟ الا من مستغفر فاغفر لہ۔ چھا کانٛہہ گۄناہ گارا؟ ترٛٲیِو ییٖتن وٕنکیٚنَس مےٚ نِش۔ أنۍ تن یہِ پنٕنۍ فایلہِ برونٛٹھ کنہِ۔ بہٕ کَرہَس تِمن سارنٕے ژھٕنہَس گۄناہن خط کٔڑِتھ۔ چھا کانٛہہ بٮ۪مار اَتھ ترٛاوِ مےٚ دِتن وٕنکیٚنَس آلو، بہٕ ژھٕنہَس یِمن بٮ۪مارٮ۪ن شفا۔ چھا کانٛہہ مُصیٖبتن ژوپمُت، مےٚ کٔرتن وٕنکیٚنَس آلو، بہٕ ژھٕنہَس یِمن مُصیٖبتن تل کرناوَس۔ چھا کانٛہہ قرض دارا، أمِس قرض کہِ لرزٕ چھُ پیوٚمُت، تٔمِس چھِنہٕ نیٚنٛدرٕے دٔزمٕژ، سُہ ییٖتن مےٚ نِش۔ چھا کانٛہہ کورِ مولا، ییٚمِس مٲنٛزِ نَم ہٮ۪تھ کورِ چھےٚ نہ شرمدار کوٗر، مگر سُہ رِشتے چھُس نہٕ یِوان۔ چھا کانٛہہ یُس بٮ۪ماریو ییٚمِس نال ووٚلمُت چھُ وٕنکیٚنَس، کٔرتن آلو، بہٕ کَڑَس سٲرسٕے گۄنہَن مۄکھ۔ یہِ چھُ ہیٚرِ آلو والو دِوان۔ کٔمِس دِوان آلو؟ ییٚمِس بٔنِتھ چھُ آمُت۔ اکھ کرِ شفاعت رسول اللہ، بیٚیہِ کرِ شفاعت حضرت قرآن، بیٚیہِ کرِ شفاعت حضرت۔ یِم چھِ وٕنکیٚنَس سٲری چیٖز چھِ وٕنکیٚنَس اَسہِ میلہِ۔ تو بزرگو، دوستو، ماہِ رمضان چھُ وٕنکیٚنَس رۄخصت پذیٖر سپدان۔ بہٕ چھُس کُنہِ ساتہٕ وَنان، آز کٔژِم چھُ؟ صُبحَس کٔژِم چھُ؟ ہے جوانو، کٔژِم چھُ صُبحَس؟ مۄکلے ترٛوومُت۔ سُہ چھُ مکانہٕ بَناوان اَکھ خۄجہِ۔ دٔسِلَن دوٚپنَس، "یَتھ سا گژھِ موٚزوٗر اَکھ بیٚیہِ بَڑاوُن۔" تُہۍ چھِو سٲری ییٚتھۍ۔ عٲلِم کَرُن عٲلِمانہٕ کَتھ۔ دوٚپنَس، "یَتھ سا چھُے موٚزوٗر بَڑاوُن۔" وۄستَن ووٚننَس، کٔڑٕن گاڑِ ہُہ چوکَس منٛز، تُلُن اَتہِ موٚزوٗر۔ اَمہِ ساتہٕ چھِ بَجیمژٕ 12۔ چھُ وۄنۍ کَران، مگر یہِ چھُ کایان۔ یہِ موٚزوٗر چھُ۔ کیٛاہ چھُ کَران؟ کایان کیٛاہ گوٚو مطلب؟ کٲمہ کَران نہٕ، کَران تَموکھ، کَران ہُپٲرۍ ڈال، کَران یَپٲرۍ ڈال۔ یہِ ووٚتھ أمِس خاندارنہِ، ہَتہٕ یہِ کَتہِ اوٚن یہِ موٚزوٗر؟ یہِ چھُنہٕ کَرٲنی، مےٚ اوسُے بیٚہان نان۔ تَتہِ اوسُم یِہوٚے بَنیومُت، وۄنۍ کیٛاہ کَرَے؟ اچھا۔ یُتھُے کَن کٔڑِس منٛز اَتہِ رۄپیہِ 10 چھِ أمِس دِنہِ۔ اَکھ ہوٚے 12 بَجہِ وِزِ، بیٚیہِ کیٛاہ چھُ، کٲمٕے چھُنہٕ یہِ کَران۔ یہِ چھُنہٕ وَسان۔ ووٚنُس، ژٕ ژھٕن وۄنۍ بَلاے، وۄنۍ کیٛاہ کَرٕ شام تہٕ شامَس ہے دِمَس پونٛسہٕ تہٕ بہٕ ژھٕنَن کٔڑِتھ، پَگاہ اَنہٕ تیٚلہِ۔ کیٛاہ حظ مولوی صٲب؟ یا اَنون پَگاہ؟ یہِ بوٗز موٚزوٗرو۔ یہِ کَتھ کَمو بوٗز؟ أتھۍ چھُ موٚزوٗر سٕنٛز دَگ۔ دوٚپُس، ہے سانہِ موٚزوٗر بایا، ہے ژٕ کونہ چھُکھ کٲم کران؟ تۄہہِ اوس یہِ خۄجہِ وَنان، شامَس ہا کَرنَے چھُٹی۔ سُہ اوس میٛٲنۍ پٲٹھۍ وُکُر تہِ تہٕ ترٛکُر تہِ۔ مےٚ گوٚو، تۄہہِ کیٛاہ اَتھ سۭتۍ؟ گٔژھِو، گٔژھِو۔ مےٚ ٲسۍزیو نہٕ وَنان۔ ہے، ژٕ کُس لَکھ پٲٹھۍ چھُکھ سٲنۍ پٲٹھۍ؟ سٲنۍ پٲٹھۍ چھُکھ غریٖب، اَنان ژوٚٹ چھی بَنان، تَتھ چھُکھ گَرَس کَران پَلالہٕ یِمَن عیالَس۔ ہَتہٕ کیٛاہ گوٚے؟ ہَتہٕ کَر کٲم۔ یِم تہِ کوٚرنُکھ تیز۔ یِم چھِس وَنان، اَکہِ دۄیہِ لَٹہِ ووٚنہَس۔ ہَٹہٕ دَرم، اَکھ وُکُر بیٚیہِ ترٛکُر۔ یوٚتام دِگر ووت۔ کوٚتام ووت؟ دِگر۔ وۄنۍ چھُ یہِ أمۍ نہ لَٹر مٔشتی سۭتی۔ دِگر یُتھُے ووت أمِس یورٕ دٮ۪ماغس، دوٚپُن، ہے، پوٚز چھُ یِم وَنان مےٚ مٔزوٗرۍ بٲے، یِمَن کیٛاہ ضِد آسہِ میون؟ بلکہِ مےٚ ییٚمہِ شامَس چھُٹی کٔر، بہٕ کیٛاہ نِمہٕ گَرٕ؟ مےٚ کُس نی مٔزوٗرۍ؟ مےٚ لَگَن عیالَس فاقہٕ۔ گوس احساس۔ یُتھُے احساس گوس، آس واپس۔ گژھِ دراصل احساس گژھُن اندر۔ یُتھُے احساس گوس، گرا چھُ سیٚکھ وَٹان، گرا چھُ سیرِ تُلان، گرا کیٛاہ تام کران، چھُ رَتھ والان پانَس۔ چاے، وُنہِ گٔے نہٕ 10 مِنٹ، چاے وٲژ۔ بہٕ چھُس کران خۄجالہٕ، ہے اولاد، وۄنۍ ہے تھاو، کوٗتاہ چھُ چایہِ کپ؟ ہے اولاد، وۄنۍ ما ژٕ دۄدرٕ نتھٕ قبرِ منٛز، اولاد، وۄنۍ پتہٕ تھاو چاے، نتہٕ چھا کم چاے چٔمٕژ؟ دوٚپُن، بِچارَس آسان، أمِس چھُ مٔزوٗرَس کیٛاہ اکھ، أمِس کیٛاہ ادب ودب تھٲیی؟ أمِس چھِ سٲری نِچہِ نظرِ وٕچھان۔ مٔزوٗر آسہِ پگاہ بٔڑِس مقامَس، یا افسر یُس آسہِ نا، ییٚمۍ لُکَن ہُنٛد دَل آسہِ کھیوٚمُت۔ حرام ناٹن بیٚیہِ نخوتس لاریوس تیُتھ ہیُتھ مٔکرِس ہوٗن، شیٖر کھار لوگُم آدمہِ رتس، وۄنۍ پیوٚم ژیتس۔ اَمہِ سۭتۍ کُرسی سۭتۍ آسنہٕ سۭتۍ کیٛاہ، گٲڑۍ چلاونہٕ سۭتۍ کیٛاہ، واہ واہ کرنہٕ سۭتۍ کیٛاہ؟ اے اولا، اے وَلہٕ حظ وۄنۍ تَس کھٮ۪وٲنی، أسۍ ہَسا وۄنۍ کُلچہِ صٲب، کُلچہِ صٲب۔ ترٛوونَس اللہ تعالیٰ ہَن، پھِرنَس دِل۔ ہُمو چیٚیہِ چایا وایا، یِم چیٚیہِ چاے واے۔ 6 بجے وۄستہٕ، وۄستہٕ کوٚت گٔے؟ چھِو نا ییٚتہِ تُہۍ؟ وۄستہٕ کوٚت گٔے؟ تٔمۍ دوٚپ، "ژےٚ شبِ قدر پَرُن کِنہٕ ژےٚ چھے مٔزوٗر سٕنٛز کَتھ وَنٕنۍ؟" وۄستہٕ درٛاے۔ یہِ چھُ تُلان سیرِ تھاوان الگ، سیٚکھ تھاوان ؤٹِتھ، بوہرِ تُلان تھوٚد، حواس تُلان تھوٚد۔ یوٚتام نیٖم اَنہِ گَٹہِ تہِ گٔے۔ ہے، ژےٚ چھُے نا نیرُن؟ خۄش وَنان وۄنۍ۔ ہے، اَہَن حظ، یہِ حظ وَلہٕ۔ تَتھ تھاو تھاو وۄنۍ، ہے، اَنہِ گَٹھا گٔیی، گژھٕ عیالا آسی گَرِ پیٛاران۔ ہے، وَلہٕ حظ، یِم کَتھٕ حظ دۄدرَن پَگاہ قبرِ منٛز۔ ہَتہٕ حظ، خۄجہِ صٲبا کیٛاہ چھُ وَنان؟ حالات گٔے کہِ یہِ چھُنہٕ نیرٲنی۔ أمۍ أنۍ نَرَس نَرِ تھپھ کٔرِتھ۔ کُس؟ ہے، چاے تہِ نا چیٚیَتھ نہٕ ژےٚ۔ گٲنٛٹہٕ دیُتُن اکھ علاوٕ پہنتھ۔ کِنہٕ زیادٕ دیُتُن؟ دیُتُن نا؟ زوٗمُت دیُتُن نا؟ أمۍ کٔر أمِس نَرِ تھپھ۔ أمِس زَنانہِ پَتہٕ آسان أمِس نرمی بِچارِ۔ دوٚپُس، "یہِ آسہِ، أمِس آسہِ عیال۔" وۄنۍ رَتھا ووٚتھُس، وۄنۍ کوٚرُن تہٕ اوٚنُکھ وۄنۍ دۄنوٕنی بٲژَن، تِمَن کٔرٹسی اوٚنُکھ۔ وٕچھِو کیٛاہ، نَتہٕ حظ وۄنۍ، یہِ آسنَے گَرِ، ہے، دوٚپمَے، ہے، ترٛےٚ ہیٚٹۍ چھِنہ میون سُہ قمیٖض یَزار، ترٛےٚ سُہ والَس یوٗرۍ۔ یہِ چھا گژھان کِنہٕ چھُنہٕ گژھان؟ نہ، بَٹہِ ماما زون۔ ترٛےٚ ہیٚٹۍ چھِ میون قمیٖض یَزار، سُہ چھُس یوٗرۍ۔ یو، ٲدۍ کیٛاہ اوس حال؟ چھُٹی چھِ کَرٕنۍ۔ ہے، دوٚپمَے، ہا، یِمَن چھِ رۄپیہِ 50، گژھ یِتھَے أنۍ زِ یورٕ سیُن ویُن۔ یہِ حظ چھِ رۄپیہِ 100، یِتھَے أنۍ زِ سیُن ویُن، بیٚیہِ نِزِ بَچَن کینٛہہ۔ صُبحَس یی زِ سُلی پَہنَتھ۔ صُبحَس یی زِ۔ ہاں۔ نوکری تہِ بحال۔ پھٮ۪رن یَزار تہِ نیوٗن۔ ہاں۔ مٔزیٖد نیوٗن۔ پٔتمٮ۪ن گٲنٛٹَن وولُن پنٛنِس پانَس رَتھ، خۄجہِ تہِ ژھُنُن چَندَس، خۄجہِ باے تہِ ژھٕنِن چَندَس۔ 23 مۄکلے۔ کۄس لَٹر مٔشتی کٔر ژےٚ تہٕ مےٚ، تہِ چھے ژےٚ تہِ پَتہ تہٕ مےٚ تہِ پَتہ۔ ییٚلہِ أمِس ؤکیٖل افسرَس گوٚو یہِ، خۄجَس گوٚو یہِ تہٕ نہ یہِ دِلَس منٛز، اَکھ زٕنَس بخشٲیِس پونٛسہٕ، بیٚیہِ وولُن پنٛنیو پَلوَو سۭتۍ، نوٚو قمیٖض یَزار دیُتنَس، بیٚیہِ دوٚپنَس، "ہے، صُبحَس ہا یی زِ سُلی پَہنَتھ۔" بیٚیہِ روٗزٕس نوکری، مٔزوٗرۍ روٗزٕس۔ ییٚلہِ یہِ گوٚو أمِس، ہیٚرِ آسہِ اکرم الاکرمین، ہیٚرِ آسہِ ارحم الراحمین۔ ہاں؟ سُہ چھُ آز تہِ پیاران، ژٕ کر یِکھ مےٚ۔ کَن دٲرِتھ چھُے سُہ پیاران، ژٕ کر یِکھ مےٚ۔ مےٚ چھِ شبِ قدرس منٛز ژےٚ مغفرت کرُن۔ تہٕ بیکلا، یہِ نہ تھٲو نہٕ مےٚ گۄڈٕنِکٮ۪ن 10 دۄہن، تھٲومٕے چٲنسٕے 10س منٛز۔ اُمتس چھِ ترٛےٚ طبقہٕ آسان۔ کٔژ طبقہٕ؟ اکھ گوٚو نیکوکار۔ اکھ کیٛاہ گوٚو؟ بیٛاکھ گوٚو نیکی تہِ تہٕ بدی تہِ۔ بیٛاکھ کیٛاہ گوٚو؟ بیٚیہِ ہیوٗ بدکار۔ گۄنہو ورٲے نہٕ کِہیٖنۍ۔ ہُمِس کیٛاہ ووٚنُن، یُس نہٕ نیکوکار؟ دوٚپُن، چانہِ خٲطرٕ گوٚو یہِ رٮ۪تھ اولہ رحمت۔ یہِ گٔے رحمتٕے رحمت۔ دوٚیمِس طبقس ووٚنُن، و اوسطہ، گۄناہ چھی کینٛہہ، نیکی چھے، گۄناہ کروے معاف۔ بیٛاکھ طبقہٕ کُس گوٚو؟ یُس گۄناہن نِش جہنمس ووتمُت چھُ، تٔمِس دوٚپُن۔ ترٛیٚیِم طبقہٕ، ترٛیٚیِم حصہٕ کوٚت کیٛاہ گوٚو؟ از أتی، از نارِ، تِم چھِ أسۍ وٲتۍمٕتۍ۔ مگر یہِ تھوٚوُن کیٛازِ؟ دوٚپُن، وۄنۍ پیارٕ بہٕ گۄڈٕ 10 دۄہَن، ژٕ ما کَرَکھ کینٛہہ۔ کَرٕ ہم لَٹَر مٔشتٕے، پَتہٕ یِن بیٚیہِ 10 دۄہ۔ بہٕ اوسُس یِمَن وَنان اوترٕ، یُس سمندر چو گاڈو پٮ۪ٹھ چھُ رۄب پانہٕ لوٚگمُت کامہِ وٕنکیٚنَس۔ أمِس میٲنِس گۄناہ گار بنٛدَس گوٚژھ اَتھ مٔکرِس دِلَس چھۄکھ نیرُن۔ لعلکم تتقون، یہِ چھُ ماہِ رمضان۔ اگر تتقون اَتھ گوٚوس، تیٚلہِ کیٛاہ گژھٮ۪س؟ قرآن کیٛاہ چھُ؟ قرآن کیٛاہ چھُ؟ ذالک، بڑِ پہن پٔرِو، ذالک لا ریب ہدی، کٔمۍ سٕنٛدِ خٲطرٕ؟ متقیٖن ہٕنٛدِ خٲطرٕ، متقی۔ عربی پٲٹھۍ یِم کرنے ترجمہٕ، متقی۔ بہٕ چھُس اَتھ وَنان کٲم، چوٗنٛکہِ گِلاس چھُ، اَتھ چھُ مَل لاریومُت یا کیٛاہ چھُس گوٚمُت، ترٛاوِ اَتھ منٛز کانٛہہ دۄد یا آب، اَتھ کیٛاہ گٔے؟ ہے، ؤنِو حظ بَڑِ پَہَن۔ ہے، میٛانیو اَن پَڑھ بایو، ؤنِو سا۔ نہ، چھۄکھ نہٕ۔ تیٚلہِ ٲسۍ مانٛجان۔ سانہِ ماجہِ بیٚنہِ آسہٕ، یِمَن چھُنہٕ لۄکٹٮ۪ن، یِمو وُچھ سٹیٖل وول۔ مانٛجُن چھُنہٕ یِمو وُچھ۔ مانٛجُن کَتھ وَنان أسۍ؟ گاسہٕ ہوٚر، سوٗر، نَتہٕ سیٚکھ۔ ٲسۍ دِوان تِمَن بانَن رَگڑ۔ تَتھ اوس بُتھ یِوان اَتھِ۔ کَتھ چھِ اَسہِ سَمٕجھ یِوان؟ یِتھَے پٲٹھۍ اوس سُلہِ وۄتھُن، شامَس سُلہِ شۄنٛگُن، صُبحَس سُلہِ وۄتھُن، کھیوٚن چیوٚن نہٕ کِہیٖنۍ کَرُن، تِلاوت تسبیح کَرٕنۍ۔ یہِ چھُ أمِس اللہ تعالیٰ یِمَن 20 دۄہَن یَتھ رٮ۪تَس مانٛجان۔ کیٛازِ قرآنِ مجیدُک نوٗر کٔمِس گژھِ دِلَس؟ لعلکم تتقون، ییٚمِس اَتھ دِلَس چھۄکھ نیرِ۔ یِم سٲری داغ گژھنَس دوٗر۔ وۄنۍ چھُ قرآن چھُ نوٗر، أمِس چھُ سُہ دِلَس منٛز ترٛاوُن۔ تہٕ یَپٲرۍ کِنۍ تھوٚونَس شرط، لعلکم ہدی للمتقین، یہِ چھُ متقیٖن ہٕنٛدِ خٲطرٕ ہدایت۔ یہِ چھُ ہدی، متقیٖن ہٕنٛدِ خٲطرٕ، یہِ چھُ نوٗر۔ یا تیٚلہِ کَتہِ چھَلو؟ یہِ دِل کَپٲرۍ چھَلو؟ تَمہِ دوٚپ، نہ سا، وۄنۍ چھُ یہِ چھَلُن دِل، وۄنۍ چھُ گۄڈٕ یہِ پاک کَرُن۔ تَتھ فرمووُن، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم۔ مےٚ نہ چھُنہٕ ژےٚ ظُلُم کَرُن، سُلہِ تُلُن، قرآن پَرُن، بِستَر ترٛاوُن، آرام ترٛاوُن۔ مےٚ کیٛاہ چھُ ژےٚ غرض؟ لعلکم، ژےٚ گوٚژھُے گژھُن، ژےٚ گوٚژھُے اَتھ مٔکرِس دِلَس چھۄکھ نیرُن۔ اَتھ مٔکرِس دِلَس نیری چھۄکھ تہٕ قرآن ترٛاوی نوٗر۔ کیٛاہ ترٛاوی؟ دۄنوَے چیٖز چھِ یِکوَٹَے۔ ہدی للناس انزل فیہم القرآن۔ اَتھ دِلَس کَڑی چھۄکھ، کُس کَڑٮ۪س چھۄکھ؟ کٲشِر پٲٹھۍ بوزُن۔ کُس کَڑٮ۪س گۄڈٕ چھۄکھ؟ مےٚ بَڑِ پَہَن وَن حظ۔ ماہِ، ہے، ژٕ آسکھ اورٕ دولہٕ وولہٕ دولہٕ کَتھٕ مےٚ کَران۔ ژےٚ چھُنہٕ تیٚلہِ دیُت چھُکھ نہٕ ژےٚ، ژےٚ ما کھٔژٕے نِندٕر؟ اَدٕ مےٚ چھُنہٕ کانٛہہ صوٗرت کَتھ کَرنَس۔ چھۄکھ کَڑٮ۪س، لعلکم تتقون، ماہِ رمضان کَڑٮ۪س چھۄکھ، نوٗر ترٛاوٮ۪س قرآن۔ نوٗر ترٛاوٮ۪س اَندَر، اَندَر نیرٮ۪س سٲرسٕے چھۄکھ، اَتھ نیرِ، اَتھ منٛز اَژِ نوٗر۔ سُہ نوٗر کیُتھ آسہِ؟ أمِس سۭتۍ پیٚیہِ حق کیٛاہ گوٚو، بٲطِل کیٛاہ گوٚو، جٲیِز کیٛاہ گوٚو، ناجٲیِز کیٛاہ گوٚو، حرام کیٛاہ گوٚو، حلال کیٛاہ گوٚو، خۄدا کیٛاہ گوٚو تہٕ بنٛدٕ کیٛاہ گوٚو، معبوٗدِ برحق کیٛاہ گٔے، دُکان کیٛاہ گوٚو۔ أمِس سۭتۍ پیٚیہِ عظمتِ رسول صلی اللہ علیہ وسلم، عظمتِ صحابہ یِن أمِس وَنٛدَس منٛز۔ اچھا۔ تو میرے محترم بزرگو، دوستو، یہِ چھُ اللہ تعالیٰ چھۄکھ کڑان، اَمہِ پتہٕ گژھِ وۄنۍ اَتھ نوٗر دِلَس منٛز۔ تی ووٚنُن، قد افلح المؤمنون۔ اچھا۔ ییٚمہِ ساتہٕ أمِس قرآنِ مجیٖد کُس ماہِ صیام کَمہِ خٲطرٕ چھُ؟ لعلکم، ژےٚ چھُ یَتھ چٲنِس تہٕ میٲنِس دِلَس کَڑِ، مٔکرِس دِلَس کَڑِ چھۄکھ۔ قرآن پتہٕ کیٛاہ ووٚنُس؟ دوٚپنَس، ہدی للمتقین، یِمنٕے ہدایت۔ ہُتہِ تہِ ووٚنُن یِہوٚے تقویٰ، ییٚتہِ تہِ ووٚنُن تقویٰ۔ تقویٰ چھُ وسیع لفظ، بہٕ چھُس کٲشِر پٲٹھۍ یِمَن وَنان، اَتھ مٔکرِس دِلَس کَڑان چھُ چھۄکھ۔ پتہٕ ییٚلہِ اَتھ منٛز قرآنُک نوٗر چھُ وَسان، کیٛاہ چھُ وَسان؟ پتہٕ چھَس دَپان موج، ہتو نُندیو، آہنی موج، ہتا یہِ گرٕ ہا، نہ قرآنُک نوٗر گوٚو اَندَر۔ ہتا نُندیو، ہتا گرٕ ہا، وٕچھ بٲے ہا گٔیی بَجہِ۔ ہتا ہُہ چھُ پَنُن زٔمیٖن لاگان، مےٚ چھُس پَنُن مکانٕے۔ باغہٕ ہن چھَس، ہتا نُندیو، ہتا ژٕ رٔٹتھم گۄپھ۔ دوٚپ نُندیو، اگر بہٕ مَرے، مےٚ آسہِ زنٛگ تہِ تَمہِ دۄہ قبرِ منٛز نٮ۪برٕے۔ بہٕ ٲسٕس دَپان تٔمِس، نُندِس کیٛاہ گوٚو؟ سُہ نُند گوٚوُم دربٕدر۔ سُہ لوٚگُم نہٕ بال بچھِ۔ دَپان، یہِ خاندارِنۍ ہا کٔرتھن ضایع، یِم بچہِ ہا کٔرِتھ۔ لُکھ ہا دَپان، اَسہِ گوٚژھ نا بچہِ۔ ہتا یہِ کیٛاہ کٔرتَن ضایع یِم خانداری؟ بوزان چھِ، بوزان چھِ۔ یِمن سیٖنہٕ چھُنہ آسان کُشادٕ۔ پہلگام چھِو گٔمٕتۍ؟ ٹاسہٕ ہارٕ کِس آبَس؟ نہ، بَڑِ پَہَن۔ تَلہٕ کَنہِ چھُ کۄس تام کیُتھ ہیوٗ آب چَلان، سُہ منٛزَس پَکان۔ ٹاسہٕ ہارٕے چھَس۔ سمندر چھِو گٔمٕتۍ زانٛہہ کانٛہہ؟ تۄہہِ منٛز کانٛہہ گوٚمُت اَتھ تُلِن تھوٚد؟ ہاں؟ سُہ چھُنہٕ تَتہِ اَکھ سمندر کِس قطرس أکِس برابر چھُنہٕ پہلگامُک۔ اَتھ أکِس قطرس چھُ سۄ ٹاسہٕ ہارٕے، کَتھٕے چھَنہٕ کانٛہہ، مگر تَتھ سمندرس چھُنہٕ ٹاسہٕ ہارٕے۔ ایمپٹی ویسلز، یۄس انگریزی ٲسۍ پرناوان، ایمپٹی ویسلز۔ بس۔ بہٕ چھُس ٹاسہٕ ہارٕے۔ ووٚنُکھ، ہے، ہے، تہِ کیٛاہ حظ گوٚو؟ یہِ نہ حظ توٚرُے نہٕ اَسہِ انگریزی فِکرِ۔ آ، کٲشُر ہسا ووٚن میٲنۍ شیخن رحمتہ اللہ علیہ۔ دوٚپُن، کینٛہہ شیخ لٲگِتھ۔ ییٚتہِ چھُکھ یہِ انگریزی سۭتۍ آمُت ترجمہٕ سۭتۍ کران۔ میٲنۍ پیٖرن فرموو، ژےٚ چھُے یہِ بوٗزمُت؟ اَتھ انگریزیس کوٚرُن ترجمہٕ۔ دوٚپُن، کینٛہہ شیخ لٲگِتھ، کینٛہہ شیخ لٲگِتھ۔ وَتَن پٮ۪ٹھ بیٚہان، وَتَن پٮ۪ٹھ بیٚہان۔ لوٗکَن پانَس کُن پھِران آسان۔ لوٗکَن، ہے، گانٛٹھ ہے چھے نَژان، ہے، کٔرۍ زِ، کیٛاہ چھِ اَتھ وَنان، نیاز ہے کٔرۍ زِ۔ کینٛہہ شیخ لٲگِتھ، 3 فُٹَن ہُنٛد سُہ زیوٗٹھ چوکہٕ، بیٚیہِ کیٛاہ ساس تسبیٖح پھٔلۍ، کینٛہہ بیٚہان کَتہِ؟ تِم کَتہِ ٲسۍ آسان؟ شیخ کَتہِ ٲسۍ آسان؟ خانقاہَس منٛز۔ کینٛہہ شیخ لٲگِتھ وَتَن پٮ۪ٹھ بیٚہان، لوٗکَن پانَس کُن پھِران آسان۔ ہا، درویش، توٚت درویش۔ پَتہٕ آسان پیٖرِ پٮ۪ٹھ طبلہٕ وایان، دَپان نوٚٹ وایان۔ کینٛہہ شیخ لٲگِتھ، ہیٚچھ چھُنہٕ تَگان سونٛچُن، کُس، کٔمِس نِش پَزٮ۪م گژھُن، کٔمِس نِش پَزٮ۪م، کَتہِ رایہِ میون ٲخرت، کَتہِ بَنہِ میون ٲخرت۔ کینٛہہ شیخ لٲگِتھ وَتَن پٮ۪ٹھ لُکَن پانَس کُن۔ ہاے میٛانہِ پیٖرٕ، ژےٚ کیٛاہ چھُکھ نَشہٕ تُلمُت؟ دوٚپُن، سۄن چھُ گوٚبتٕے، تیٚلہِ کونہٕ وَزان؟ سۄن چھُ سرتل زیرے وَزان آسہِ۔ یا سرتل کر ٹاسہٕ ہارٕے، وٕچھ پَتہٕ کیٛاہ ہے۔ یہِ گٔے سرتل سٲرٕے۔ تہٕ بہٕ کیٛاہ اوسُس وَنان؟ بہٕ کیٛاہ اوسُس وَنان؟ کیٛاہ ووٚن مےٚ؟ درود شریف۔ اچھا۔ ہاں؟ کیٛاہ حظ؟ ہے خدا فضل۔ ہتو ننیو، تٔمِس اوس چھۄکھ درٛامُت۔ ہتو یا، ہتو بہٕ کیٛاہ کَرٕ؟ ہتو مےٚ روزِ قبرِ منٛز تہِ زنٛگ نٮ۪بر۔ ہتو بہٕ کیٛاہ کَرٕ ننیو؟ اَتہِ چھَنہٕ ٹاسہٕ ہارے کِہیٖنۍ۔ یہِ چھُنہٕ تۄہہِ پھٔلۍ کِتھۍ بَڑٕ بوزان، حضرت شیخ بوزان۔ سۄن چھُ گوٚبتٕے، تیٚلہِ گوٚو نہٕ وَزان، بیٚہان بوزان۔ دوٚپ، ننیو کینٛہہ ووٚن تِمو، دوٚپ، بہٕ ہا پھٔٹٕس۔ ہے، وۄنۍ روزِ ہا قبرِ منٛز تہِ چون کرٛونٛڈ مےٚ تَتہِ دِلَس۔ تہٕ بہٕ ہا پَکڑٕ سۄکھ شیٖرِتھ ہا مَرٕ ہا بہٕ، اگر ژےٚ تہِ کَرَکھ پَنٕنۍ گرٛہستی روزی تیار۔ مۄکلے سُہ وَنان وَنان، یہِ چھُنہٕ یورٕ وَنٲنی کینٛہہ۔ پَتہٕ ووٚنُس اَکھ جُملہٕ، دوٚپنَس، موج دَپہٕ ہے یوٚدوَے بوزَکھ۔ موج دَپہٕ ہے۔ نَتہٕ ٲس نا سۄ بوزان، تہِ کیٛاہ ووٚنُس یوٚدوَے؟ ہے، آز بوز ژٕ وٲنٛجہِ، ژےٚ ووٚنُے مےٚ دۄہَے، ژےٚ گرٛنٕے چھے نہٕ۔ آز بوز ژٕ وٲنٛجہِ ہِنٛدیو کَنو۔ موج دَپہٕ ہے یوٚدوَے بوزَکھ۔ جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُن۔ تٔمِس اوس برونٛٹھ کَنہِ عین الیقین اوس تٔمِس۔ موج دَپہٕ ہے یوٚدوَے بوزَکھ، جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُے، تَتہِ موج گُنسہٕ تہٕ بیٚیہِ موج دوزخ۔ مےٚ گَرٕ ترٛوو، یہِ اوس چھۄکھ درٛامُت۔ اچھا، بیٛاکھ کَتھ بوز درمیٲنی۔ چھۄکھ کَمہِ سۭتۍ نیرِ اَتھ مٔکرِس دِلَس؟ ہے، بٔڑۍ پَہَن وَن تا یارٕ۔ ہاں؟ سُہ کَر نیرِ؟ ماہِ رمضانَس منٛز نیرِ؟ اَدٕ ؤریَس منٛز ماہِ رمضان کٔژِ لَٹہِ؟ کَہَن رٮ۪تَن کیٛاہ بَنہِ؟ ہاں؟ تَمہِ تھوٚو اللہ تعالیٰ ہَن، بیٚیہِ کَتہِ نیرِ یہِ چھۄکھ؟ اَکھ نیرِ ماہِ رمضان سۭتۍ چھۄکھ، یہِ تہِ تھاو کَتھ یاد۔ بیٚیہِ نیرِ چھۄکھ، والذین جاہدوا فینا لنہدینہم، یُس میٛانہِ وَتہِ منٛز تگ دو کَرِ، محنت کَرِ، کوٗشِش کَرِ، تٔمِس کَڑٕ بہٕ چھۄکھ۔ حضرت شیخَس اوس چھۄکھ درٛامُت، تٔمِس اوس معرفتُک گاش۔ دوٚپنَس، موج دَپہٕ ہے یوٚدوَے بوزَکھ، جہنمُک نار چھُ کرٛہُن تہٕ چھوٚتُے، تَتہِ موج گُنسہٕ تہٕ بیٚیہِ موج دوزخ۔ مےٚ گَرٕ ترٛوو تہٕ ژےٚ زیُن اَتھ کیُتھُے۔ مےٚ چھُ رۄب میلیومُت۔ جس کو رب ملا، اس کو سب کچھ ملا، جس کو رب نہ ملا، اس کو کچھ نہیں ملا۔ اور رۄب میلُن چھُنہٕ سہل کتھا۔ دوٚپُن، سٲری ترٛٲوِتھ روٚٹُکھ مےٚ ژٕے۔ ریسٹ آف اللہ، یِمن کوٚر مےٚ سارنٕے لا۔ سٲری ترٛٲوِتھ روٚٹُکھ مےٚ ژٕے۔ یہِ نہٕ مےٚ دوٚپمَے لا الہ الا اللہ، ژٕ کیٛاہ آہم؟ مےٚ ژےٚ ژھانٛڈان لوٗسُم دۄہ۔ زندگی مۄکلے مےٚ، چِلہٕ ترٛےٚ چِلہٕ نہٕ، ؤری نہٕ، اَدٕ کیٛاہ؟ مےٚ ژےٚ ژھانٛڈان لوٗسُم دۄہ، پوٗرٕ زندگی گٔے مےٚ۔ وۄنۍ آوار صاحب گوٚژھُکھ مےٚ ژٕے، مےٚ ژےٚ تہٕ پانَس دیُتُم ژھۄہ، ژٕ میون تہٕ بہٕ چون۔ بُزرگو، یہِ چھُ تٔمِس، ییٚمِس چھۄکھ درٛاو۔ یہِ چھُ تٔمِس پرواں چھُ حضرت محبوبِ سبحانی شیخ سید عبدالقادر۔ اگر مےٚ پَے لگہِ ماہ رمضان کٔمۍ چھُنہٕ سُہ، نبی رحمتو چھُنہٕ کٲنٛسہِ بد دُعا دیُتمُت۔ دۄن کورٮ۪ن پیوٚو طلاق، بد دُعا یی نہٕ۔ ژٕ وَن کورِ مٲلِس یہِ کیٛاہ گژھان چھُ۔ مکہٕ منٛز کوٚڑُکھ ودان ودان میون نبی۔ کٲنٛسہِ بد دُعا نہٕ کینٛہہ۔ طائفس اندر گوٚو لہو لہان میون رسول اکرم صلی اللہ علیہ وسلم۔ کٲنٛسہِ نہٕ بد دُعا۔ ووٗنٛٹنہِ ہُنٛد أنٛدرِم سورُے ڈوٚمب ترٛووُکھ، سجدس منٛز اوس، مہرِ نبوتس پٮ۪ٹھ ترٛووُکھ۔ سُہ سورُے گوٚو مٔکرِس رسس منٛز، سُہ نپہٕ نپہٕ کڑُن سُہ بدنہِ نازنیٖن۔ بد دُعا رویس تہِ اوس سُہ موٚکُر پلیٹان۔ فاطمہ زہران دوٚپنَس، "کر حظ بد دُعا، مُلتزم چھُ، ییٚتہِ چھُ دُعا قبوٗل۔" بس تُل دستہِ، بس تُل لۄکٕٹۍ لۄکٕٹۍ دستہِ مبارک تُل۔ "اللہم اہد قومی فإنہ لا یعلم۔" بابا صٲبا، یہِ کیٛاہ چھُکھ وَنان؟ اَکھ دُعا کوٚر نوحن، پیڑٕ گوٚو غرق قومَس۔ اَکھ کوٗری، بہٕ نَے چھُس نہٕ آمُت زندگی اُجاڑنہٕ خٲطرٕ، بہٕ چھُس زندگی بناونہٕ خٲطرٕ آمُت۔ کٲنٛسہِ نہٕ بد۔ زندگی مبارکس منٛز چھِکھ زٕ بد دُعا کٔرمٕتۍ۔ کٔژ؟ اکھ کوٚرُکھ خندقس منٛز۔ کر کوٚرُکھ؟ خندق ییٚمہِ ساتہٕ کھنان ٲسۍ، حالات بنٲے تِم تِتھۍ، دِگر گوٚو قضا۔ کیٛاہ گوٚو؟ دِگر گوٚو۔ أتی تُلُکھ دستہِ مبارک۔ یا اللہ، یِمو کوٚر سون دِگر قضا۔ یِہٕنٛزٕ یَڈ بَر جہنم کہِ نارٕ سۭتۍ۔ تَمہِ ساتہٕ کَتھ پٮ۪ٹھ کوٚرُکھ بد دُعا؟ ییٚلہِ ذاتَس وٲتۍ تکلیٖف، کانٛہہ بد دُعا نہٕ۔ ییٚلہِ خۄداے سُنٛد حُکُم گوٚو پامال، خبر تۄہہِ چھا کَتھ میٛٲنۍ سَمجھ؟ اَکھ کوٚرُکھ تَتٮ۪تھ دُعا، بیٛاکھ دُعا کَر کوٚرُکھ؟ یہِ گوٚو تِمَن کٲفِرَن۔ ژےٚ تہٕ مےٚ کیٛاہ کوٚرُکھ؟ کھٔتۍ ممبرِ رسولَس پٮ۪ٹھ۔ آمیٖن، آمیٖن، آمیٖن۔ پھِرُکھ رویہِ صحابہٕ صٲب۔ ووٚن، یہِ مول تہٕ موج، یہِ کیٛاہ سا اوس دُعا کران؟ سُہ کیٛاہ اوس منٛگان؟ تُہۍ کیٛازِ تَس یہِ ؤنِو؟ صحابہٕ صٲب اوس، جبریٖل اوس آمُت۔ کیٛاہ اوس آمُت؟ اکھ دُعا، تٔمۍ مٔنٛگۍ ترٛےٚ دُعا۔ اکھ دُعا اوس، أمِس ماہِ رمضان آو، ماہِ رمضان درٛاو۔ اتھ دِلس لوٚگُس نہٕ چھۄکھ، درٛاس نہٕ۔ بوٚڑ تاوَن پیٚنَس، دۄن دۄہَن، دۄن دُنیاہَن پیٚنَس تاوَن۔ کُس کران دُعا؟ کٔمِس؟ اُمتِیَس چھُ یہِ دُعا۔ دُعا کُس کران؟ ملکن ہُنٛد۔ آمیٖن کران۔ یہِ چھُنہٕ درگُک اِمام کران، حرمُک اِمام کران، نبیَن ہُنٛد۔ جاے کَتٮ۪تھ؟ ہہ؟ خانہ کعبس منٛز نہٕ، مُلتزمس تل نہٕ، اَدٕ کَتہِ؟ کَتہِ؟ مسجد نبویس نہٕ، روضة من ریاض الجنة۔ یِم گٔمٕتۍ چھِ، تَتھ ٹُکرَس چھِ وَنان، یہِ چھُ جنت۔ نَتہٕ فرموو رسوٗلو، میون ممبر چھُ، میٲنِس ممبرَس چھُ تَلہٕ کَنہِ حوضِ کوثر۔ میون ممبر چھُ حوضِ کوثر۔ حوضِ کوثرَس پٮ۪ٹھ چھُ بد دُعا دِوان۔ أمِس بد دُعا دی جبریٖل، آمیٖن کَرِ محمد مصطفیٰ۔ أمِس بیڑٕ غرق کرنَس کیٛاہ لَگہِ تٲر؟ تَوَے فرموو حضرت محبوب سبحانین رحمت اللہ علیہ، مےٚ پتہ گژھِ ہا۔ کیٛازِ روزان تھٲوٕکھ نہٕ ملکن تہِ پتہ؟ یہِ چھُ ڈایریکٹ، الصوم لی وانا اجزی بہ۔ یہِ چھُ خۄدایسٕے پتہ۔ فرمووُکھ، اگر مےٚ پَے لگہِ، اَسہِ چھَنہٕ پَے، یہِ چھُ خۄدایَس پتہ۔ محبوب سبحانی وَنان، مےٚ چھَنہٕ پتہ۔ أزیُک درویش چھُ ژےٚ وَنان، مےٚ چھُ سٲرٕے، مےٚ چھُ حال معین۔ ہتا کیٛاہ چھُے ژےٚ شِکس لدٕ معین؟ محبوب سبحانیَس نہٕ پتہ۔ دوٚپ، مےٚ پَے لگہِ، کٔمِس گٔے روزٕ قبوٗل؟ بہٕ گژھٕ ہا صُبحَس، ہے، ژےٚ چھے عیٖد، ژٕ کیٛاہ چھُکھ غمگیٖن؟ ژےٚ ہاوے مُبارکَس حضرت محبوبی رحمت اللہ۔ مےٚ پتہ آسہِ، کٔمِس دِژٕکھ نہٕ روزٕ، گٔے نہٕ قبوٗل، کٔمِس درٛاو نہٕ اَتھ دِلَس چھۄکھ، کٔمِس میلیو نہٕ اللہ تعالیٰ سٕنٛدِ معرفتُک نوٗر۔ بہٕ گژھٕ تٔمِس۔ ہتا کم الوان نعمت چھتھ، ہتا کمہِ فارنہِ پٮ۪ٹھ چھتھ انِمٕژ یِم کیک ویک، ہتا کم لباس چھتھ لٲگمٕتۍ، کم کم الوانی نعمت چھتھ انِمٕژ۔ لۄکٕٹۍ لۄکٕٹۍ افسر چھِ یِوان سیلوٹ کرنہٕ خٲطرٕ۔ ہتا بیوقوفا، ژےٚ نہ چھے نہٕ عیٖد، ژےٚ ہا چھُے ماتم، تعزیتس چھُے آمُت حضرت محبوبِ سبحانی۔ یِم چھِ پٔتمہِ پھِرِ۔ یَتھ منٛز روٗزِو وَدٕ وَدٕ کران۔ ماہ رمضان درٛاو رٲضی، معرفت میلی۔ ماہ رمضان درٛاو رٲضی، چھۄکھ درٛاو۔ زارٕ پارٕ کرو دوست رمضان صٲبا معٲفی، حضرت قرآن صٲبا۔ وَنان تَتہِ میون وَنہٕ ہس، سُہ کِتھ پٲٹھۍ کوٚرنُکھ، تَتہِ کِتھ پٲٹھۍ کوٚرنَس تٔمۍ پٔتۍ، مےٚ پٔژھِس سۭتۍ کیٛاہ معاملہٕ کوٚر تٔمۍ؟ جناب پردٕ یا کٔرِس۔ کیٛازِ ہیٚرِ چھُ وَنان خۄدا، میٛانیو گۄناہ گار بنٛدو، بۄنہٕ وَنان میون نبی، مےٚ چھُ شفاعت یِمنٕے گۄناہ گارن۔ یوٗت چھُ دٔے گوٚمُت خۄدا تہِ رسوٗلِ خۄدا تہِ صلی اللہ علیہ وسلم۔ جبریٖل، وۄنۍ چھُ، اچھا، پٔتِم 10 دۄہ کیٛاہ؟ آزٲدی۔ دوٚپُن، بیکلا، دَپان چٲنۍ درد کۭژاہ چھِ؟ اتھ کٔرِم ترٛےٚ حصہٕ، پٔتِم حصہٕ۔ خبرا گۄڈٕنِکٮ۪ن 10 دۄہن کرکھا ژٕ پننِس پانس چھۄکھ، کرکھا محنت۔ خبرا دوٚیِم 10 تہِ نہٕ وۄنۍ نیرنٕے اتھٕ۔ ہیٚرِ چھُ ونان جبریٖل امیٖن، جبریٖل اللہ تعالیٰ ہس، یا اللہ، ژٕ تہِ چھُکھ پانہٕ کٲم کران، ان اللہ و ملائکتہ، ان اللہ و ملائکتہ یصلون علی المتطہرین۔ اکھ خدا، بیٚیہِ چھُ ملک کران رحمت نٲزِل کٔمِس؟ یِمو، یہِ گوٚو بتہٕ کھٮ۪نس پٮ۪ٹھ حال، نماز پرنس، قرآن تلاوت بوزنس، رات قربان کرنس، أمِس کیٛاہ دِیہِ خدا؟ اچھا، سورُے کائنات چھُ ذرٕ ذرٕ، سمندر چہِ گاڈٕ لٔجمٕژ، عرشِ مجیدٕکۍ تھم تام لٔگمٕتۍ۔ سُہ چھُنہٕ کانٛہہ، جہنم بنٛد، جنت چھُ یَلہٕ، تَتھ چھُ سپرے یِوان کرنہٕ۔ خٲر، جبریٖل ییٚمہِ ساتہٕ یہِ حال وُچھ، تٔمۍ دوٚپ، یا اللہ، سٲری لٲگۍ تٔمِس نبی سٕنٛدِ گۄناہن چھۄکھ کڑنہٕ خٲطرٕ کامہِ۔ مےٚ چھِ زیادٕ تعلق نبی پاکس سۭتۍ۔ بہٕ چھُس 53 ؤرین تِمن نِش ووتمُت۔ یا اللہ، ییٚلہِ مےٚ پگاہ گرٛاو گژھِ کہِ ژٕ کیٛازِ ووٚتھُکھ نہٕ؟ اے جبریٖل، ژٕ روز تام ییٚتی۔ ییٚلہِ یہِ گٲڑۍ چلاوان چلاوان چھُ گژھان اصل تیٖل ختم، پتہٕ کیٛاہ چلاوان چھِ؟ بڑِ پہن ؤنِو۔ نہ، یِمن چھُنہ، یِم چھِنہ گٲڑی کانٛہہ چلان، تَتھ چھِ پتہٕ کیٛاہ لگان؟ یِتھے پٲٹھۍ چھُ آسان کُنہِ ساتہٕ کانٛہہ فنڈٕز گورمٮ۪نٛٹَس، ییٚمہِ ساتہٕ مُصیٖبت تٔمِس چھِ، تٔمِس چھِ تَمہِ ساتہٕ فنڈٕز لگان، مُصیٖبت وِزِ۔ جبریٖل دوٚپُکھ، جبریٖل، ژٕ روز تام ییٚتی۔ وٕچھو، گۄڈٕنِکٮ۪ن 10 دۄہَن ما نیرٮ۪کھ چھۄکھ، دوٚیمٮ۪ن ما نیرٮ۪کھ چھۄکھ، شٮ۪ن دۄہَن تہِ ما نیرٮ۪کھ چھۄکھ۔ ییٚلہِ نہٕ پَتہٕ کِہیٖنۍ نیرٮ۪کھ، جبریٖل، تیٚلہِ وَسَکھ ژٕ۔ کُنُے زوٚن نہٕ ملک ہٮ۪تھ وَسَکھ۔ کیٛاہ وَسَکھ؟ جبریٖل اوس وَسان وحی ہٮ۪تھ۔ تَوَے ییٚمہِ ساتہٕ حضوٗر علیہ انتقالِ پُرمراحل کوٚر، حضرت فاطمہ زہرا دِتۍ وٮ۪داکھ۔ حضرت فاطمہ زہرا دِتۍ، کِتابَن منٛز لیکھِتھ، أتی ٲس اَکھ، تِمَن منٛز چھُ اَکھ وٮ۪داکھ یہِ تہِ۔ جبریٖل، وۄنۍ گوٚو یہِ زٔمیٖنَس پٮ۪ٹھ وَسُن بنٛد۔ وۄنۍ چھُے نہٕ وَسُن۔ اللہ تعالیٰ دوٚپُن، نہ، ؤریَس پٮ۪ٹھ سوزَن بہٕ اَکہِ لَٹہِ چانہِ اُمت کہِ خٲطرٕ۔ کیٛاہ کَرنہِ یی؟ سُہ چھُے ژےٚ تٔمِس سۭتۍ مُصافحہ کَران۔ یہِ وَسہِ کَمہِ دۄہ؟ ملکَن ہٕنٛز جماعت ہٮ۪تھ۔ خٲر، بُزرگو، دوستو، بہٕ اوسُس عرض کَران، یِم چھِ وۄنۍ پٔتمہِ گَرِ۔ تٔمِس مٔزوٗر سٕنٛز دِژ مےٚ مِثال۔ یوٗت کاینات چھُ لوٚگمُت اَتھ کامہِ۔ یوٗت کاینات چھُ اَتھ منٛز۔ جبریٖل امیٖن تام چھُ کامہِ لوٚگمُت۔ وۄنۍ ییٚلہِ نہٕ پَنُن پان آسہِ تۄہہِ چھۄکھ کَڑناوُن۔ نٔیہِ ؤری کٔمِس چھِ گارنٹی بہٕ اوسُس ؤریَس زِندٕ؟ ہا؟ صحیح چھا کِنہٕ غلط چھُ؟ تو بُزرگو دوستو، آسہِ نا کانٛہہ اہلِ دِلا؟ آسہِ نا کانٛہہ غمزدہ؟ آسہِ نا کانٛہہ مُصیٖبتو ژوپمُت؟ آسہِ نا کٲنٛسہِ بٮ۪ماریو نال وولمُت؟ آسہِ نا یِمو کورِ قرضن، ییٚمِس قرضہٕ کہِ لرزٕ سۭتۍ نِندرٕے چھَنہٕ یِوان؟ یَتھ مجمس چھَنہٕ پتہ کُس کُس آسہِ۔ خۄدایَس چھُ سارنٕے ہُنٛد حال پتہ۔ سٲری شِنٛگِتھ۔ دوٚپُس، یا اللہ، سٲری چھِ آرامس۔ سٲری کران دَوٕ دَوٕ۔ تِم عیٖذ ہٕنٛز سَنٛز کران، تِم لیکھان، اَسہِ کیٛاہ کیٛاہ چھُ بَچَن اَنُن، ہورٕ کیٛاہ چھُ اَنُن، یہِ۔ یِم کیٛاہ کران؟ یِم کیٛاہ جُمعہ لُکو اَتھ مٔشیٖدِ منٛز کیٛاہ یِم کران؟ یِم چھِ دَپان، أسۍ چھِ فقیٖر، گۄڈٕ کر تہٕ سون مسلہٕ۔ عیٖد گٔے پَتہٕ، گۄڈٕ کر تہٕ اَسہِ چھۄکھ اَتھ۔ اَتھ مٔکرِس دِلَس دُنہِکۍ سمندر، اَتھ کَڑَکھ چٲنۍ رحمت، کَڑِ اَتھ چھۄکھ۔ لا تقنطوا، ژےٚ ووٚنُتھ، لا تقنطوا من رحمة الله۔ وۄنۍ چھِ أسۍ آمٕتۍ۔ یہِ چھِ پٔتِم، یہِ چھِ کیٛاہ چھِ وَنان، یِم چھِ پٔتمہِ گَرِ وۄنۍ۔ بَس، تٔمِس مٔزوٗر سٕنٛدۍ پٲٹھۍ کَرو أسۍ تہِ محنت۔ ییٚلہِ تٔمِس بخیٖل خۄجَس گژھِ یہِ ہٮ۪س یی تٔمِس، دی تٔمِس قمیٖض تہِ، یزار تہِ، رۄپیہِ 20، رۄپیہِ 100 چایہِ۔ بیٚیہِ چھَس، وۄنۍ آسہِ کریٖمن ہُنٛد کریٖم، وۄنۍ آسہِ ارحم الراحمین، ییٚمِس نہٕ پرٛژھی کانٛہہ۔ یُس پیاران چھُ چٲنِس تہٕ میٲنِس آلوَس، مےٚ کر دِیہِ آلو۔ اللہ تعالیٰ ہَنٕے فرموو، بیٚیہِ نہٕ کٲنٛسہِ، "ادعونی استجب لکم۔" دوٚپُن، میانہِ گۄناہ گار بندہ، مےٚ کوتاہ چھُ چون۔ وٕچھِو، ٲخری 10 دۄہ تھوٚم آزٲدی از نارِ جہنم، تِم تہِ تھٲے مےٚ ژیٚیہِ منٛز۔ جبریٖل أمیٖن سٕنٛز نزوٗل، سُہ تہِ تھوٚوُم چٲنسٕے دٔہِس منٛز۔ قرآنِ مجیدُک نزوٗل چٲنسٕے دۄہَس منٛز۔ جمعۃ الوداع، ہے بڑِ پہن وَن تہٕ یار، چٲنسٕے دۄہَس منٛز۔ لیلۃ الجائزہ، سۄ تہِ چٲنسٕے، یہِ چھُ سورُے تھوٚومُت ژےٚ۔ ژےٚ چھُے نا وُنہِ تہِ پَنُن پان تَگان پان پاک کرناوُن؟ تو بزرگو دوستو، لہذا گژھِ مولوی صٲب کرِ دُعا۔ بہٕ تہِ کرٕ۔ آمیٖن کرٕ بہٕ تہِ۔ یا اللہ تعالیٰ، یَتھ منٛز چھُ موج سفید تہِ۔ فرموو رسول صلی اللہ علیہ وسلم۔ تہٕ موج سفید چھُ اَتھٕ دٲرِتھ منٛگان، ہیٚرِ چھُ وَنان ملکن۔ بیٚیہِ آز آسہِ وۄنۍ شبِ قدر، طاق شب آسہِ، نزوٗلِ قرآنٕچ رات آسہِ، نزوٗلِ جبریٖلٕچ رات آسہِ۔ اللہ تعالیٰ وَنان ملکن، ملکو کیٛاہ دٔلیٖل؟ یا اللہ، یِم چھِ آمٕتۍ۔ اچھا۔ اللہ تعالیٰ یہِ کینٛژھا ژےٚ ضروٗرت چھے، سورُے دی اللہ تعالیٰ وٕنۍ۔ صحیح چھے کِنہٕ کِہیٖنۍ نہٕ؟ بیٚیہِ کٔرٕن کٲم، کٲلۍ کٮ۪تھ شبِ قدر۔ شب چھُ لیلۃ اور شبِ ٲخر جمعہ، جمعۃ الوداعُک تہِ چھُ شب۔ پتہٕ دی اللہ تعالیٰ کالہٕ دی راتھ کیُتھ، کرِ قرآن کِس برکتس اُمیدوار۔ دۄہلہِ دی جمعہس پٮ۪ٹھ رمضان کِس برکتس کرِ اُمیدوار۔ یِم سٲری تھٲومٕتۍ چھِنہٕ موقعہٕ کمہِ خٲطرٕ؟ چانہِ میانہِ خٲطرٕ، مگر بطفیلِ حضرت رسوٗلِ۔ چھے نبیَن ہٕنٛز کرورہا، کرورہا، کرور گنہٕ مِنت۔ پنُن چھُنہٕ اتھ منٛز کِہیٖنۍ۔ یِتھۍ موقعہٕ چھِ دِوان اللہ تعالیٰ۔ فرمووُکھ، بہٕ اوسُس یہِ کَتھ کران، بہٕ کَرٕ بنٛد۔ فرمووُکھ، ییٚمہِ ساتہٕ پَتہٕ موج سفید چھِ یِمَن موقعن پٮ۪ٹھ زارٕ پارٕ کران۔ عام تہٕ آز چھَنہٕ کَتھٕے۔ اللہ تعالیٰ ہاوان ملکن، ملکو اَتھ مٔشیٖد منٛز کیٛاہ یِم بِچٲرۍ کران؟ یِم بٕڈٕ آمٕتۍ، یِمَن حظ چھِ بِچارٮ۪ن آسان شانٛش تہِ، پھرٛکھ تہِ، واریاہو بٮ۪ماریو نال ووٚلمُت۔ یِم گوٚو نا، ہے اللہ، یِم چھِی نا آمٕتۍ اَمی خٲطرٕ۔ اچھا، ہے مےٚ حظ چھُ گژھان، یہِ چھُ حدیٖثَس بہٕ وَنان، ملکو، ہے، مےٚ ہا گژھان شرم، بہٕ کَڑٕ نا یہِ موج سفید پننہِ گرٕ واپس؟ ہے، قرآنٕچ رات آسہِ، بہٕ کَڑٕ نا یہِ گرٕ واپس؟ ہتا، آز حظ چھُ بخیٖل تہِ ترٛاوان أمِس مُسٲفِرس کینٛہہ، کیٛازِ رمضانُک چھُ رٮ۪تھ۔ دَپان، تَکہٕ مہٕ دِیِو، آز چھُنہ رمضان۔ اَکھ چھُ موج سفید یَتھ منٛز، بیٚیہِ چھُ جوان در جوانی توبہٕ کردم شیوۂ پیغمبری۔ کٔژ طبقہٕ گٔے؟ بیٚیہِ چھِ یِم معصوٗم بچہِ، یِمن چھَنہٕ پتہٕے بِچارٮ۪ن گۄناہ کیٛاہ گوٚو تہٕ ثواب کیٛاہ گوٚو، یِمن چھِ نِندٕر کھسان بِچارس۔ ییٚلہِ یہِ تہِ کرِ آمیٖن، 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 ژٕ وٕچھ، اور یہِ تُہۍ یوت چھُ نایبِ رسوٗل چھِ ییٚتٮ۪تھ بِہِتھ۔ کیٛازِ بِہِتھ؟ اور مہمانِ رسوٗل یِہِنٛدِس کیٛاہ چھِ وَنان نا، حافظ کلام اللہ تہِ چھِ یَتھ منٛز بِہِتھ۔ سٲری بِہِو دُزانو۔ مولوی صٲبَس کَرو درخواست، مےٚ چھُنہٕ صوٗرت تیٖژ کینٛہہ۔ بہٕ تہِ کَرٕ آمیٖن، مےٚ تہِ تھاوَن نظرَن تَل، تُہۍ سٲری تھٲوِو مےٚ تہِ نظرَن تَل۔ کٲلۍ کٮ۪تھ چھِ شبِ قدر تہِ، پَتہٕ چھُ جُمعہ تہِ، واریاہ کامہِ چھِ۔ میٛانہِ خٲطرٕ کٔرِو دُعا۔ اللہ تعالیٰ سُنٛد یوتَن چھُ، "ادعونی استجب لکم"۔ ژٕ منٛگُم، ہے بَڑِ پَہَن حظ۔ خدا کوتاہ نزدیٖک۔ دوٗر چھُ یوٗت، تصورسٕے منٛز یی نہٕ کٲنٛسہِ۔ ہے ٹھٔہر گوٚبرا، نزدیٖک کوتاہ چھُ؟ نزدیٖک؟ تُہۍ چھِو ییٚتی گۄڈٕ۔ تہٕ یہِ کَتھ چھِ ژےٚ یاد پٮ۪وان؟ اَمہِ سۭتۍ تَری ژےٚ بہٕ کَتٮ۪تھ چھُس۔ نزدیٖک کوتاہ چھُ؟ ہاں؟ گۄڈٕ کیٛاہ تَری ژےٚ فِکرِ شاہ رگ تہٕ مےٚ کیٛاہ چھُ تَگہِ پانہٕ سَمجھاوُن ژےٚ شاہ رگ کیٛاہ گٔے؟ اللہ تعالیٰ پانہٕ فرماوان، "وَإِذَا سَأَلَكَ عِبَادِي"، اے میٛانہِ حبیٖب صلی اللہ علیہ وسلم، ییٚلہِ میٛٲنۍ بنٛدٕ وَننَے مےٚ مُتعلِق، بہٕ کَتہِ چھُس؟ میٛٲنۍ بنٛدٕ وَننَے، سورُے کوٚر کلیئر قرآن۔ جواب کیٛاہ اوس؟ یِم حظ چھِ وَنان خۄدا کٔس چھُ، قل هو، ژٕ وَنُکھ حظ۔ یسألونک عن الروح، یِم چھِ دَپان روح کیٛاہ گوٚو؟ اللہ تعالیٰ فرمان، قل الروح، ژٕ فرماو حظ ژٕ۔ ہے، تُہۍ چھِو گۄڈٕ سٲری ییٚتہِ۔ یِم چھِ وَنان سوال، ژٕ وَنُکھ حظ یورٕ جواب۔ یِم چھِ کران سوال۔ چھُنہ واریاہَن جایَن قرآن، یِمن منٛز چھا کِنہٕ نہٕ؟ مگر ییٚمہِ ساتہٕ بنٛدٕ وَننَے میون، بہٕ کَتہِ چھُس؟ اللہ تعالیٰ ہَس اَتھ، تیٚلہِ گوٚژھ اَتٮ۪تھ آسُن جواب، تُہۍ حظ ؤنۍزیوس، سُہ چھُ نزدیٖک۔ تُہۍ حظ ؤنۍزیوس، مُفتی صٲب تہٕ بہٕ چھُس کران کَتھ۔ اورٕ آسہِ وَنَن وول سٲیِل صحابہٕ صٲب، یورٕ آسہِ حضرت رسول اکرم۔ یِمن دۄن چھا منٛزٕ ڈِسٹنس کینٛہہ کِنہٕ چھَکھ نہٕ؟ چھَکھ نا؟ پھٕٹ کھنٛڈ تہِ آسٮ۪کھ۔ حضوٗر چھِ اَتہِ برونٛٹھ کَنہِ۔ تٔمۍ ووٚن نہٕ اللہ تعالیٰ ہَن، تُہۍ حظ ؤنۍزیوکھ، سُہ چھُو نزدیٖک۔ نہ۔ دوٚپُن، حبیٖب، یُس ژےٚ یہِ سٲیِل چھُے نا کران سوال، یُس ژےٚ تہٕ أمِس ڈِسٹنس چھےٚ نا فرق، یہِ چھَنہٕ أمِس تہٕ مےٚ کِہیٖنۍ۔ انی قریب، تُہۍ چھِو بوزان، بہٕ چھُس چانہِ کھۄتہٕ أمِس نزدیٖک۔ بہٕ چھُس۔ وَإِذَا سَأَلَكَ عِبَادِي، یِہوٚے عبادی کوٚرُن استعمال۔ لا تقنطوا من رحمة، أسرفوا على أنفسكم، قل يا عبادي الذين، اَتٮ۪تھ تہِ کوٚرُکھ۔ ییٚلہِ حظ میون بنٛدٕ ووٚن مےٚ مُتعلِق، إني قریب، یہِ چھُ خۄدا وَنان، بہٕ چھُسکھ نزدیٖک۔ وۄنۍ کَتہِ چھُ خۄدا؟ خۄدا چھُ اَسہِ برونٛٹھ کَنہِ۔ تٔمۍ گٔژھ نہٕ أچھ آسٕنۍ۔ نہ کَرِ مےٚ پاک، نہ کوٚر مےٚ دِل پاک، نہ کَرٮ۪م چشمہٕ پاک۔ تَوَے گوٚو یَتھ أچھَن تہٕ دِلَس، يَعْلَمُ خَائِنَةَ الْأَعْيُنِ وَمَا تُخْفِي الصُّدُورُ۔ لہذا دُزانو بِہِو، اُمتُک حال أنِو مدِ نظر۔ کمن حالن منٛز چھُ اُمت گُزران؟ لۄکٕٹۍ، بٔڑۍ، جوان، لڑکی، شہرٕ، گام۔ یِم چھِ اجابت چھِ گٔے۔ سٲری آنٛگہِ شٔنٛگِتھ بِچٲرۍ آرام کران، کھرٛۄکھ ماران۔ ژٕ آسکھ اللہ اللہ کران۔ خۄداے سٕنٛز ژھوٚر توجہ آسہِ اَسہِ کُن۔ تہِ کٔرِو برونٛٹھ کَنہِ تہِ فرنٹ لاین بنٛد۔ اگر نہٕ کٲنٛسہِ عُذر چھُ، سُہ بِہہِ دُزانو۔ تٔمِس نا بیٚچھِ وٕنۍ سٕنٛدۍ پٲٹھۍ۔ تٔمِس چھُ خۄش وَنان نیرٕ ییٚتہِ۔ مولانا میان جی محراب صٲب ٲسۍ اَسہِ بٔڑۍ بُزرگ، تِم ٲسۍ فرمان، اللہ سے مانگنا، اللہ سے مانگنا گداگر سے سیکھو۔ اللہ سے مانگنا، تٔمِس چھُنہٕ کِہیٖنۍ پکار، تٔمِس چھُ چٲنۍ أچھ خٲطرٕ ضروٗرت۔ خزانہٕ وسیع، أچھ چھُس نہٕ۔ اللہ سے مانگنا گداگر سے سیکھو۔ ہے خۄجہِ صٲبا، کینٛژھا دِژ حضرا، ہے نیرٕ ییٚتہِ۔ ہے ژھٕن نہٕ یہِ کٔڑِتھ نیٚبرٕ کَنہِ آسان گیٹَس پٮ۪ٹھ نفر۔ ہے خۄجہِ صٲبا، ژٕ ہسا آسٮ۪س، دوٚپُے نا نیر ییٚتہِ۔ ہے خۄجہِ صٲبا، کالَس حظ کَری بَتہٕ۔ مگر توٚتام یہِ چھُ تیوٗت رٔکِتھ آسان، ییٖتِس کالَس أمِس غفیٖر سٕنٛدۍ ژٮ۪نٛدٕ منٛز تہِ یہِ کَڑان، توٚتام چھُ سُہ نیران۔ ٹھیٖک۔ فرماوان سون میاں جی محراب صٲب، اللہ سے مانگنا اس گداگر سے۔ ییٚلہِ نہٕ أنٛدرِم بخیٖلَس گژھِ کینٛہہ وَننہٕ وَننہٕ سۭتۍ، تیٚلہِ آسہِ کٔریٖم دَپان آسہِ، بہٕ چھُسے ژےٚ نزدیٖک۔ ستھ زمیٖن، ستھ آسمان پٲدٕ ییٚمۍ کٔرۍ تنٛگے۔ بہٕ تس منٛگے سُہ مےٚ دِیے۔ تہِ ووٚنُن تۄہہِ پگاہ یی دَپہِ مےٚ چھُنہٕ تَتہِ، نہ مےٚ چھِ منٛگنٕچ تٲر، تٔمِس چھَنہٕ دِنٕچ تٲر۔ ستھ زمیٖن، ستھ آسمان پٲدٕ ییٚمۍ کٔرۍ تنٛگے۔ بہٕ تس منٛگے سُہ مےٚ دِیے۔ ہاے ہاے، پتہٕ چھُ جملہٕ کیٛاہ وَنان أمِس؟ سُہ ییٚلہِ روشم ہنٛگہٕ تہٕ منٛگے۔ سُہ ییٚلہِ روشم، بہٕ کس منٛگے تہٕ مےٚ کُس دِیہِ۔ پیٖرس دوٚپ، حضرت، سُہ کر چھُ روشن؟ دوٚپُس، تٔمۍ سٕنٛدِ روشنس چھِ اَکٲے وَتھ۔ ییٚلہِ ژٕ ناراض کران حضرت رسول اکرم۔ نبی گوٚو ناراض، خدا گوٚو ناراض، نبی گوٚو رٲضی۔ توے فرموس حبیب، یُس چون، سُے چھُ میون، یُس نہٕ چون۔ اَسہِ چھُنہٕ خدا تہِ کوٚرمُت ناراض، رسول خدا تہِ کوٚرمُت ناراض، قرآن تہِ ناراض تہٕ رمضان تہِ ناراض۔ یہِ گۄناہن ہٕنٛز چھیٖل اَن تہٕ میٲنۍ تہِ تھاوتَس برونٛٹھ کَنہِ۔ یہِ کَرٕ نہٕ زارٕ۔ کیٛاہ اللہ تعالیٰ کٲنٛسہِ ہٕنٛز أچھ قطرٕ کَرِ قبوٗل، اَسہِ گژھِ وُنہِ بیڑٕ پار۔ سبحان ربي العلي الأعلى الوهاب. اللهم لك الحمد ولك الشكر كما ينبغي لجلال وجهك وعظيم سلطانك. اللهم لا نحصي ثناء عليك كما أثنيت على نفسك، عز شانك وجل ثناؤك وتقدست أسماؤك ولا إله غيرك. اللهم إنا نسألك أننا نشهد أنك أنت الله، نسألك أنك أنت الله، نسألك أنت الله، لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا، وإن لم تغفر لنا، وإن لم تغفر لنا في هذه الليلة المباركة وترحمنا لنكونن من الخاسرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما. ربنا لا تزغ قلوبنا، ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. يا من لا تضره الذنوب ولا تنقصه المغفرة، هب لنا ما لا ينقصك، هب لنا ما لا ينقصك. يا من لا تضره الذنوب۔ یا اللہ، ژٕ چھکھ سُہ ذات ییٚمِس نہٕ گۄناہ کانٛہہ نۄقصان چھُ واتناوان کینٛہہ۔ يا من لا تضره الذنوب ولا تنقصه المغفرة، مغفرتس سۭتۍ چھُس نہٕ کانٛہہ تہِ چیٖز کٔمی گژھان۔ هب لنا ما لا ينقصك، سُہ چیٖز کٔرِو عطا ییٚمہِ سۭتۍ نہٕ تۄہہِ کٕہٕنۍ تہِ کٔمی چھِ یا اللہ کِہیٖنۍ۔ ربنا هب لنا من لدنك رحمة إنك أنت الوهاب. ربنا هب لنا من لدنك رحمة إنك أنت الوهاب. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك وأنا على عهدك ووعدك۔ یا اللہ، یہِ چھُ سید الاستغفار، یُس تُہنٛدۍ ٹٲٹھۍ پیغمبر علیہ الصلوۃ والسلام ٲسۍ ہیٚچھنٲے، ییٚمہِ سۭتۍ سٲری گۄناہ معاف گژھن۔ أسۍ تہِ چھِ تِم الفاظ دۄہراوان یتھ مُبارک راتہِ منٛز۔ اگر یہِ شبِ قدر ٲس، یا اللہ، سٲنۍ گۄناہ کٔرۍزِ معاف۔ ساروی کھۄتہٕ بٔڑ ضروٗرت چھِ اَسہِ مغفرتٕچ، یا اللہ۔ أسۍ چھِ مغفرتٕکۍ طالب، یا اللہ۔ أسۍ چھِ گۄناہ گار، أسۍ چھِ اقرٲری مُجرِم، یا اللہ۔ أسۍ چھِ اعتراف کران پننٮ۪ن جُرمن ہُنٛد، یا اللہ۔ أسۍ چھِ نہٕ کٲگی کران کینٛہہ، أسۍ چھِ نہٕ کٕہٕنۍ تہِ عُذر پننٮ۪ن گۄنہن ہُنٛد، یا اللہ۔ أسۍ چھِ اعتراف کران، أسۍ چھِ اقرٲری مُجرِم، أسۍ چھِ ییٚمہِ آیتٕکۍ مصداق، یا اللہ، یِتھ کٔنۍ ژٕ وَنان چھُکھ، قل يا عبادي الذين أسرفوا على أنفسهم۔ یا اللہ، اَسہِ چھِ پننٮ۪ن پانن پٮ۪ٹھ اِسراف کوٚرمُت، ظُلم کوٚرمُت، یا اللہ، مگر چانہِ رحمت نِش چھِ نا اُمید کینٛہہ۔ لا تقنطوا من رحمة الله، لا تقنطوا من رحمة الله۔ یا اللہ، کانٛہہ تہِ گۄناہ ترٛوو نہٕ کینٛہہ، یا اللہ، تمام گۄناہ کٔری۔ چون سون، یا اللہ، دۄہ رات، اعلانیہ پوشیدہ، تمام حالتہٕ چھِ ژےٚ برونٛٹھ کنہِ، یا اللہ، کٕہٕنۍ تہِ، یا اللہ، کٕہٕنۍ تہِ سون چیٖز چھُے نہٕ پوشیدہ، یا اللہ۔ سٲرٕے کِتاب چھے ژےٚ برونٛٹھ کنہِ، یا اللہ۔ سٲرٕے کِتاب چھے ژےٚ برونٛٹھ کنہِ، یا اللہ۔ اگر لُکن لگہِ پتہ یِم کۭتیٛاہ آبدار چھِ، پانس نِش دی نہٕ کانٛہہ بیٚہنہٕ، یا اللہ، ییٖتیٛاہ گۄناہ گار چھِ۔ مگر چٲنۍ آش، چٲنۍ وۄمید، چٲنۍ آش۔ قل یا عبادی الذین اسرفوا، یا عبادی چھُتھ ژےٚ ووٚنمُت، یا اللہ۔ ژےٚ کٔرِتھ نہٕ أسۍ خارج پننہِ رحمت نِش کینٛہہ، یا اللہ۔ أسۍ چھِ چٲنۍ گۄناہ گار بندٕ، یا نبی سٕنٛدۍ گۄناہ گار اُمتی، یا اللہ۔ یا اللہ، استغفار چھی پران، یا اللہ۔ اللهم أنت ربي، اللهم أنت ربي لا إله إلا أنت، اللهم أنت ربي لا إله إلا أنت، اللهم أنت ربي لا إله إلا أنت۔ یا اللہ، معاف کٔرِو اَسہِ، یا اللہ، معاف کٔرِو اَسہِ، یا اللہ، معاف کٔرِو اَسہِ، یا اللہ، مغفرت کٔرِو عطا، مغفرت کٔرِو عطا، یتھ راتہِ منٛز کٔرِو مغفرت۔ اللهم أنت ربي لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك. یا اللہ، ژےٚ کوٚرتھس بہٕ پٲدٕ، ژےٚ کٔرِتھ أسۍ پٲدٕ۔ یا اللہ، أسۍ چھِ چٲنِس عہدس پٮ۪ٹھ، چٲنِس وعدس پٮ۪ٹھ۔ اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت أبوء لك بنعمتك علي۔ یا اللہ، یِم تہِ نعمت چھے ژےٚ عطا کٔرمٕژ، تَمیُک چھُ اعتراف کران۔ یا اللہ، ژےٚ کۭژاہ نعمت کٔرِتھ اَسہِ عطا۔ یا اللہ، اسلامٕچ نعمت، یا اللہ، ساروی کھۄتہٕ بٔڑ نعمت، ایٖمانٕچ نعمت۔ ژےٚ کٔرِتھ نہٕ کٲفِر سٕنٛدِس گرس منٛز پٲدٕ کینٛہہ، کٲنٛسہِ ہیٚنٛدِ سٕنٛدِس گرس منٛز پٲدٕ کینٛہہ، کٲنٛسہِ سِکھ سٕنٛدِس گرس منٛز۔ یہِ کۭژاہ بٔڑ بار نعمت ژےٚ کوٚرتھ اَسہِ کلمہ شریف، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھِ اَتھ پٮ۪ٹھ فخر، یا اللہ، ناز، یا اللہ، شکر، یا اللہ، لچھِ لٹہِ شکر، یا اللہ، چون اَتھ نعمتہِ پٮ۪ٹھ، یا اللہ۔ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِس نعمت، تِژھ نعمت رحمت للعالمین پیغمبر کوٚرتھن اَسہِ عطا، تَتھ پٮ۪ٹھ چون شکر، یا رمضانس پٮ۪ٹھ شکر۔ یا اللہ، تمام یِم نعمت، قرآنٕچ نعمت، یِم تہِ نعمت چھتھ کٔرمٕژ عطا، یا اللہ، کۭژاہ گنٛزراوے، یا اللہ، تمام نعمتن ہُنٛد اعتراف چھی کران، یا اللہ، تمام نعمتن ہُنٛد اعتراف، یا اللہ، لیکن سۭتی أبوء لك بنعمتك علي وأبوء بذنبي، پننٮ۪ن گۄنہن ہُنٛد تہِ چھُ اعتراف کران۔ چون شُکرُک، یا اللہ، تقاضہٕ اوس نعمتن، اَسہِ گژھی نہٕ کانٛہہ گۄناہ گژھُن کِہیٖنۍ، یا اللہ، مگر لچھِ بٔدی گۄناہ چھِ وٕنیُک تامَتھ گٔمٕتۍ، یا اللہ۔ أبوء لك بنعمتك علي وأبوء بذنبي۔ أسۍ چھِ وۄنۍ درخواست ترٛاوان، بیٚچھوٕنۍ چھِ سٲری، فاغفر لي، فاغفر لي، یا اللہ، معٲفی کٔرِو عطا، معٲفی کٔرِو عطا۔ إنه لا يغفر الذنوب إلا أنت۔ ژےٚ سوائے کُس چھُ یُس معاف کرِ؟ ژےٚ سوائے کُس چھُ یُس معٲفی دِیہِ، یا اللہ؟ ژٕ چھُکھ، یا اللہ، سٮ۪ٹھاہ محبت کران پننٮ۪ن بندن سۭتۍ۔ اوے چھُتھ، یا اللہ، یہِ اعلان کوٚرمُت، یا اللہ، اَسہِ بناو آز رات کیُتھ اَسہِ پنُن محبوب۔ یا اللہ، یا اللہ، ژےٚ نِش چھی نہٕ کانٛہہ تہِ مُشکِل، یا اللہ۔ أکِس آنس منٛز ہٮ۪ککھ اَسہِ ولایتُک درجہٕ کٔرِتھ عطا۔ یا اللہ، ژٕ ہٮ۪ککھ ؤنِتھ، یا اللہ، مٔکریو گنٛدو، نیٖرِو دفعہ میانہِ یتھ پاک گرس منٛز۔ تُہۍ چھِوا مےٚ ولایت منٛگان پنٕنۍ؟ تُہۍ چھِوا اتھ لایق؟ بہٕ بناوو تُہۍ پنٕنۍ دوست، بہٕ بناوو تُہۍ پنٕنۍ ولی۔ کتہِ شیخ عبدالقادر جیلانی، کتہِ حضرت محبوب سبحانی، حضرت شیخ عبدالقادر جیلانی، کتہِ حضرت مخدوم صٲب، کتہِ ییٚتہِ تُہنٛدۍ کٔشیٖرِ ہٕنٛدۍ ولی، کتہِ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ؟ تُہۍ ہیٚکِوا تتھ مقامس وٲتِتھ؟ یا اللہ، یا اللہ، أسۍ چھِنہٕ تِہنٛد گردن ہٕنٛز گرد کِہیٖنۍ، یا اللہ، بوٗٹن ہٕنٛز گرد تہِ کِہیٖنۍ ہیٚکِنۍ، یا اللہ، یا اللہ، یا اللہ، یا اللہ، پنٕنۍ، یا اللہ، مقام تہٕ پنُن قرب کر عطا، پنٕنۍ معرفت کر عطا، پنُن تعلق کر عطا، پنٕنۍ محبت کر عطا، پنُن تعلق کر نصیب۔ یا اللہ، یہِ گوٚژھ نہٕ صرف رمضانسٕے تام محدوٗد روزُن کینٛہہ۔ یا اللہ، یا اللہ، پوٗرٕ زندگی تامَتھ تھاو یہِ، یا اللہ، باقی۔ یا اللہ، چون یہِ رِشتہٕ گوٚژھ نہٕ ژھٮ۪نُن کینٛہہ۔ یا اللہ، یہِ تھاو پوٗرٕ زندگی باقی۔ یا اللہ، نتہٕ چھُ یہِ مذاق، یا اللہ، نتہٕ چھُ یہِ مذاق۔ واللہ، ژےٚ چھُتھ قرآنس منٛز ووٚنمُت، "واعبد ربك حتى يأتيك اليقين"، پننِس رب سٕنٛز عبادت کٔرِو ییٖتِس کالس تۄہہِ موت یی۔ یا اللہ، موتس تام تھٲیزِ پننِس دیٖنس سۭتۍ وابستہٕ، پننِس قرآنس سۭتۍ وابستہٕ، پننِس نبیَس سۭتۍ وابستہٕ۔ یا اللہ، مذاق گوٚژھ نہٕ یہِ بنُن کینٛہہ، صرف گژھو نہٕ أسۍ یِمنٕے پانٛژن شبن منٛز یِنۍ یا شبن منٛز یِنۍ، پتہٕ پوٗرٕ ؤریَس چھُٹی۔ یا اللہ، موتس تامتھ تھٲیزِ وابستہٕ، یا اللہ، موتس تامتھ تھٲیزِ وابستہٕ، یا اللہ، موتس تامتھ تھٲیزِ وابستہٕ پننِس دیٖنس سۭتۍ، پننِس قرآنس سۭتۍ، یا اللہ، رمضانس سۭتۍ، یا اللہ، دیٖنس سۭتۍ تہٕ دیٖن چہِ محنتہِ سۭتۍ، یا اللہ، مسجد سۭتۍ، یا اللہ، پنُن تعلق کر عطا، پنُن قرب کر عطا، یا اللہ، پنٕنۍ معرفت کر عطا، پنُن محبت کر عطا، اسہِ کر از مغفرت۔ أسۍ چھِ سٲری بیٚچھوٕنۍ آمٕتۍ، یا اللہ، راتھ کیُتھ نصف راتھ چھُ وٕنکیٚس، یا اللہ، یوٗتاہ مجمع اگر، یا اللہ، کٲنٛسہِ دُنہِکِس، یا اللہ، خۄجس نِش تہِ گژھِ، تٔمِس تہِ یی عار۔ یا اللہ، ژٕ چھُکھ احکم الحاکمین، ژٕ چھُکھ حٲکمن ہُنٛد حٲکِم، یا اللہ، ژٕ چھُکھ پادشاہن ہُنٛد پادشاہ۔ یا اللہ، ژٕ کر اسہِ از مغفرت۔ أسۍ چھِ معٲفی منٛگنہِ آمٕتۍ، اسہِ کر معاف، پوٗرٕ اُمتس کر معاف، پوٗرٕ اُمتس کر مغفرت، پوٗرٕ اُمتس کر مغفرت۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ اللهم إنك عفو تحب العفو فاعف عنا۔ یا اللہ، پنٕنۍ رضا کٔرِو عطا۔ اسہِ گٔژھِو رٲضۍ۔ یا اللہ، ژٕ چھُکھ اسہِ ناراض گوٚمُت، توے چھِ یِم حالات اسہِ پٮ۪ٹھ۔ یا اللہ، ژٕ گژھ اسہِ رٲضۍ۔ اسہِ دِ تِم کام کرنُک توفیق، تِم کامہِ کرنُک توفیق، ییٚمہِ سۭتۍ ژٕ رٲضۍ چھُکھ گژھان۔ رٲضۍ تھاوُن حضرت رسول اکرم صلی اللہ علیہ وسلم، تِہنٛز اتباع دِ کرنٕچ توفیق۔ یا اللہ، تِہُنٛد لباس، تِہنٛز تہذیب، تِہنٛز سنت دِ اپناونُک توفیق۔ یا اللہ، غٲرن ہٕنٛز کر نفرت اسہِ، یا اللہ۔ یا اللہ، غٲرن ہٕنٛز تہذیٖب نِش نجات، غٲرن ہٕنٛز تہذیٖب نِش نجات۔ پننِس نبی سٕنٛز تہذیٖب بنا محبوب، پننِس نبی سٕنٛز تہذیٖب دِ اپناونُک توفیق۔ یا اللہ، سون لباس گوٚژھ آسُن نبی سٕنٛدِس لباسس مشابہ، سٲنۍ شکل و صورت گٔژھ نبیَس ہِش آسٕنۍ، یا اللہ۔ یا اللہ، ریشہِ مبارک گوٚژھ آسُن بٕتھِس پٮ۪ٹھ، یا اللہ، کُرتہٕ پٲجامہٕ گوٚژھ آسُن زیوِ تن، یا اللہ، زبان، دل، یا اللہ، یہِ سورُے گوٚژھ، یا اللہ، تِہنٛدِس سُنتس موافق آسُن، یا اللہ، تِہنٛدِس سُنتس موافق آسُن، یا اللہ۔ رمضانُک مقصد کر عطا، لعلکم تتقون کر نصیب، تقوی کر عطا، تقوی کر عطا، یا اللہ، یا اللہ۔ وُنی ٲسۍ بوزان، بار بار چھِ بوزان، حضرت جبریل امین علیہ السلامو کوٚر بد دعا، ٹاٹھیو نبیو فرموو آمین، کہِ ییٚمۍ رمضان پول، لیکن توتہِ ہیٚچِن نہٕ پنٕنۍ مغفرت کرنٕے، سُہ شخص گٔژھِن تباہ و برباد۔ یا اللہ، یا اللہ، پٔزۍ پٲٹھۍ سُہ چھُ شخص تباہ و برباد، یُس صرف رمضانسٕے منٛز یوت عبادت کرِ، بلکہِ رمضانس منٛز تہِ آسہِ گۄنہن منٛز غرق، رمضان پتہٕ تہِ روزِ تٔتھۍ روِش پٮ۪ٹھ۔ یا اللہ، رمضان پتہٕ ترٛایہِ نٮ۪ماز، رمضان پتہٕ پری نہٕ فجر نٮ۪ماز، قضا کرِ، پانٛژھ وقت پری نہٕ۔ یا اللہ، غلط کرِ، اپُز ونہِ، دل تھایی نہٕ صاف، غٲر محرمن سۭتۍ آسٮ۪س تعلق، فونس پٮ۪ٹھ آسہِ چیٹنگ کران، فونس پٮ۪ٹھ آسہِ غٲرن سۭتۍ کتھٕ کران، تُہُنٛد تعلق آسہِ نہٕ، یا اللہ، پٔزۍ پٲٹھۍ سُہ شخص تباہ و برباد، ییٚمۍ سٕنٛدۍ اخلاق نہٕ درست آسن کِہیٖنۍ، ییٚمۍ سُنٛد دل نہٕ صاف آسہِ کِہیٖنۍ، ییٚمۍ سٕنٛز زبان نہٕ صاف آسہِ کِہیٖنۍ، ییٚمۍ سٕنٛدِ دِلس منٛز صرف دُنہِچ محبت آسہِ، چٲنۍ محبت آسہِ نہٕ، یا اللہ، سُہ شخص چھُ پٔزۍ پٲٹھۍ تباہ و برباد۔ یا اللہ، بربٲدی نِش بچٲیِو، تبٲہی نِش بچٲیِو۔ ماہِ رمضان تھٲیوُن رٲضۍ، ماہِ رمضانُک مقصد کٔرِو عطا، ماہِ رمضانُک مقصد کٔرِو عطا، تقوی کٔرِو عطا، تقوی کٔرِو عطا، پنٕنۍ ولایت کٔرِو عطا، پنٕنۍ ولایت کٔرِو عطا، پنٕنۍ دوستی کٔرِو عطا، پنٕنۍ ولایت دوستی کٔرِو عطا، پنُن تعلق کٔرِو عطا، مغفرت کٔرِو عطا، رحمت کٔرِو عطا۔ از اسہِ یا اللہ سانہِ گردن یا اللہ جہنم نِش آزاد۔ اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وأخواتنا وإخواننا من النار۔ یا اللہ سانہِ گردن آزاد از نارِ جہنم۔ یا اللہ أسۍ چھِ پننیو عملو سۭتۍ یا اللہ جہنمٕکۍ مستحق گٔمٕتۍ یا اللہ۔ واللہ چھِ یا اللہ جہنم کِس ژٔکِس وٲتمٕتۍ یا اللہ، جہنم کِس کِنارس وٲتمٕتۍ یا اللہ، جہنم کِس بٔٹھِس وٲتمٕتۍ پننیو عملو یا اللہ۔ بہٕ چھُس پننیو عملو جہنم کِس بٔٹھِس ووتمُت یا اللہ۔ یا اللہ تھپھ کٔرِو یا اللہ، یا اللہ، یا اللہ، یا اللہ، ڈیکہٕ کِس مستس تھپھ کٔرِتھ أنِو یا اللہ نیکی ہٕنٛزِ وَتہِ کُن یا اللہ۔ نیکی ہٕنٛز وَتہِ کُن أنِو یا اللہ۔ توحیٖد چہِ وَتہِ کُن أنِو یا اللہ، نیکی ہٕنٛز وَتہِ کُن أنِو یا اللہ، توحیٖد چہِ وَتہِ کُن أنِو یا اللہ، سُنتس پٮ۪ٹھ تھٲیِو قٲیِم تہٕ دٲیِم یا اللہ، پنُن تعلق تہٕ قرب کٔرِو عطا، نمازن ہٕنٛز پابندی عطا۔ آز چھِ یتھ مٔشیٖد منٛز بِہِتھ، چٲنِس پاک گرس منٛز بِہِتھ، مُبارک راتہِ منٛز، 13ہمہِ شبس منٛز، ہو سکتا ہے یِہوٚے آسہِ شبِ قدر یا اللہ۔ أسۍ چھِ یتھ پاک گرس منٛز چٲنِس فرشتہٕ شاہد بنٲیِتھ، گواہ بنٲیِتھ ژےٚ سۭتۍ وعدٕ کران یا اللہ، چون تعلق پھُٹراوٕنۍ نہٕ کینٛہہ یا اللہ، ژےٚ سۭتۍ چھِ وعدٕ انشاءاللہ۔ ژٕ دِ توفیق یا اللہ، نمازن پانٛژن وقتن ہٕنٛز کروے پابندی یا اللہ، یا اللہ روزن ہٕنٛز تھاوے پابندی یا اللہ۔ اے اللہ، اگر زکوٰۃ چھِ کھسان، زکوٰۃ کروے ادا یا اللہ۔ حج اگر فرض چھُ گژھان، حج کرو یا اللہ۔ یا اللہ، تمام ظٲہری بٲطنی گۄناہ ژھٕنو ترٲیِتھ، یِتھ کٔنۍ چون حُکُم چھُ، وَذَرُوا ظَاهِرَ الْإِثْمِ وَبَاطِنَهُ۔ تمام ظٲہری بٲطنی یِم تہِ جسمہٕ سۭتۍ یِم گۄناہ گژھن، دِلہٕ سۭتۍ یِم گۄناہ چھِ گژھان، تِم سارنٕے نِش چھِ أسۍ توبہٕ کران یا اللہ۔ أسۍ چھِ توبہٕ کران اَپزِ نِش، أسۍ چھِ توبہٕ کران شرکہٕ نِش، بدعت نِش، اَپزِ نِش، غیبت نِش، چُغل خوری نِش، یا اللہ، ژوٗرِ نِش، زنا نِش، بدکٲری نِش، تمام گۄنہو نِش چھِ أسۍ توبہٕ کران۔ یا اللہ، ژٕ کر سٲنۍ توبہٕ قبوٗل۔ یا اللہ، أسۍ چھِ اکھ نمبر توبہٕ کران، یہِ چھے نہٕ زٕ نمبر توبہٕ کینٛہہ۔ یا اللہ، ژٕ تھاو سٲنۍ توبہٕ قبوٗل۔ حرام مال نِش نجات، حلال طیب روزی کر عطا، حلال طیب روزی کر عطا۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ دُنیاہس منٛز تہِ کر حسنہ عطا، دُنیاہس منٛز تہِ کر بہتری عطا۔ یا اللہ، یا اللہ، دُنیاہس منٛز کر رُت کاروبار، حلال طیب کاروبار کر عطا۔ یِم بے روزگار یتھ مجمس منٛز، اُمتس منٛز، تِمن کر حلال طیب روزی نصیب، حلال طیب روزی کرُکھ نصیب۔ ییٚمہِ شب کہِ برکت کرُکھ حلال طیب روزی نصیب، حلال طیب روزی کرُکھ نصیب۔ یا اللہ، رُت خاندارٮ۪ن کرُکھ، یِم بے نکاح چھِ، تِمن کر اللہ رُت جوڑ نصیب، رُت جوڑ کرُکھ نصیب۔ یا اللہ، یا اللہ، اولاد وٲلۍ چھِ کانٛہہ، تِہنٛز اولاد بناو تِہنٛدٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ مول موج چھُ حیات کٲنٛسہِ، یا اللہ، تِہنٛز دِ خدمت کرنُک توفیق۔ یا اللہ، گُزریمٕتۍ چھِکھ، یا اللہ، مغفرت کرُکھ، مغفرت کرُکھ یا اللہ، مغفرت کرُکھ یا اللہ۔ آخرتس منٛز تہِ کٔرۍ زِ حسنہ عطا، جنت الفردوس کٔرۍ زِ عطا، پنٕنۍ رضا کر عطا، جنت کر عطا، پننہِ ناراضگی نِش نجات۔ یا اللہ، ژٕ چھُکھ رٲضی تہٕ سورُے چیٖز بنن۔ یا اللہ، ژٕ اگر ناراض گوٚوکھ، یا اللہ، تیٚلہِ ٲسۍ تن سٲری دُنیا تہٕ تیٚلہِ چھُنہٕ واللہ اَسہِ نِش کِہیٖنۍ۔ ژٕ روز رٲضی یا اللہ، جہنم کہِ عذاب نِش بچٲے زِ، پننہِ ناراضگی نِش نجات، جہنم کہِ عذاب نِش نجات۔ یا اللہ، أسۍ چھِ سوٲلی، أسۍ چھِ بیٚچھوٕنۍ آمٕتۍ، سٲنۍ دامن بٔرۍ زِ آز یا اللہ، خٲلی کٔرۍ زِ نہٕ کینٛہہ یا اللہ۔ انتم الفقراء چھُکھ ژٕ ونان، ژےٚ چھُتھ اعلان کوٚرمُت قرآنس منٛز، یا ایھا الناس انتم الفقراء، اے لوٗکو، تُہۍ چھِو سٲری فقیٖر، تُہۍ چھِو سٲری بیٚچھوٕنۍ، واللہ هو الغنی الحمید۔ اللہ تعالیٰ چھُ غنی، اللہ تعالیٰ چھُ دِنہٕ وول، اللہ تعالیٰ چھُ سخی۔ یا اللہ، أسۍ بیٚچھوٕنۍ چھِ سٲری جمع آز گٔمٕتۍ ژےٚ سخیَس نِش۔ یا اللہ، ژٕ چھُکھ دِنہٕ وول، یا اللہ، سٲنۍ دامن بر آز، یا اللہ، خٲلی کٔرۍ زِ نہٕ کینٛہہ، یا اللہ۔ أسۍ چھِ تِم فقیٖر، اَسہِ چھُے نہٕ منٛگُن تہِ تگان کِہیٖنۍ۔ بھکھاری وہ کہ جس کے پاس جھولی ہے نہ دامن۔ یا اللہ، أسۍ چھِ تِم بِکھٲرۍ، ییٚمِس نہٕ کشکول تہِ چھُے کِہیٖنۍ، یا اللہ، یِمن نہٕ کشکول تہِ چھُے کِہیٖنۍ، یِمن نہٕ سُہ بیٚچھنُک پیالہٕ تہِ چھُے کِہیٖنۍ، یا اللہ، اَسہِ چھُے نہٕ منٛگُن تہِ تگان کِہیٖنۍ، یا اللہ، ژٕ بر سٲنۍ دامن، یا اللہ، ژٕ بر سٲنۍ دامن۔ ژےٚ چھُتھ اَسہِ قرآنس منٛز حُکُم دیُتمُت، یُتھُے سائل آسیو یِوان، تٔمِس ٲسۍزیو نہٕ جھِڑکان کِہیٖنۍ، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ سائل یِیو، منٛگن وول آسیو یِوان، تٔمِس ٲسۍزیو نہٕ دٕرٕ کران کِہیٖنۍ۔ یا اللہ، أسۍ تہِ چھِ گۄناہ گارٕے صحیح چٲنۍ بنٛدٕ۔ یا اللہ، چٲنِس یتھ پاک گرس منٛز چھِ آز منٛگان، یا اللہ، اَسہِ تہِ مہ کر دٕے، یا اللہ۔ أسۍ چھِ دٕرسٕے لایق، مگر یا اللہ، ژٕ وٕچھ پننِس رحمتس کُن، یا اللہ، ژٕ مہ وٕچھ سانٮ۪ن گۄنہن کُن، یا اللہ۔ سٲنۍ پٔتِم سٲری گۄناہ کر آز معاف، سٲنۍ گۄناہ کر معاف۔ یا اللہ، اَسہِ چھُ یقیٖن، یا اللہ، سانہِ وۄتھنہٕ برونٛٹھ برونٛٹھ کرکھ ژٕ سانٮ۪ن پٔتمٮ۪ن تمام گۄنہن مغفرت۔ یا اللہ، اَسہِ چھِ یتھ پٮ۪ٹھ یژھ تہٕ پژھ۔ یا اللہ، چٲنۍ ٹٲٹھۍ پیغمبر علیہ السلامو چھُ فرمومُت، ژےٚ چھُتھ پانہٕ قرآنس منٛز ووٚنمُت، یا اللہ، أسۍ چھِ چانہِ رحمتٕکۍ وۄمیدوار، سٲنۍ پٔتِم سٲری گۄناہ گٔے آز معاف۔ یا اللہ، ژٕ دِ اَسہِ نٔو زندگی گُزارنُک توفیق، نَیہِ سِرٕ سان چٲنۍ نیک بندٕ بننُک۔ کرنُک توفیق۔ یا اللہ، أزکہِ پٮ۪ٹھ پرو أسۍ برابر وقتس پٮ۪ٹھ نماز، پانٛژھ وقتہ نماز، ژےٚ سۭتۍ وعدٕ یا اللہ۔ ہر عمل یُس تہِ اَسہِ حکم مِلی، یُس تہِ اَسہِ عٲلِم آسنے ونان، قرآنس منٛز پروے، حدیثس منٛز پروے، حکم کانٛہہ یا اللہ، أسۍ کرو سُہ پننہِ زندگی پٮ۪ٹھ لاگو یا اللہ، اَسہِ دِ اَمِچ توفیق یا اللہ، اَسہِ خٲطرٕ کر آسان، نیکی ہٕنٛز وتھ کر آسان، بُرٲیی ہٕنٛز وتھ کر مشکل، بُرٲیی ہٕنٛز وتھ کر مشکل۔ یِتھ کٔنۍ ژےٚ پننٮ۪ن ٹاٹھٮ۪ن پیغمبرن کٔرٕتھ حفاظت، یوسف علیہ السلامس کٔرٕتھ حفاظت، كذلك لنصرف عنه السوء والفحشاء، بُرٲیی تہٕ بیٚیہِ بے حیٲیی پھِرِتھ تِمن نِش، بُرٲیی دِژٕتھ نہٕ تِمن نِش یِنہٕ تہِ کِہیٖنۍ۔ آز تہِ چھِ سٲنۍ جوان یا اللہ بُرٲیی منٛز پھٔسِتھ یا اللہ، یژھان چھُ بچُن یا اللہ، توبہٕ چھِ کران مگر نٮ۪بر چھُ نیران، نٮ۪بر وٲتِتھٕے چھکھ توبہٕ پھٕٹان یا اللہ۔ یُتھ ماحول چھُ نیٚبرٕ یا اللہ شیطانن بنوومُت یا اللہ۔ یا اللہ، یِم چھِ یژھان بچُن یا اللہ، أسۍ چھِ یژھان بچُن یا اللہ، لیکن نیٚبرٕ ماحولس منٛز وٲتِتھٕے چھکھ توبہٕ پھٕٹان یا اللہ۔ یِم چھِ کُنہِ نتہٕ کُنہِ کورِ سۭتۍ یا اللہ، یا اللہ وابستہٕ گژھان، کٲنٛسہِ نتہٕ کٲنٛسہِ أچھن ہُنٛد غلط استعمال چھُ گژھان، کنن ہُنٛد غلط استعمال چھُ گژھان یا اللہ۔ لیکن یُتھُے ژٕ یِکھ حفاظت کرنس پٮ۪ٹھ، یوسف علیہ الصلوۃ والسلام، زلیخا تٔمِس مالکن، زلیخا چھِ تٔمِس آقا سٕنٛز خاندارِنۍ، سُہ چھُ تٔمِس گۄنہٕچ دعوت دِوان، لیکن یا اللہ، ژٕ چھُکھ یوسفس تتہِ حفاظت کران، ژٕ چھُکھ تٔمِس نِش بُرٲیی پھِران۔ یا اللہ، کرکھ نا اَسہِ سارنٕے جوانن ہٕنٛز تہِ حفاظت تِتھے کٔنۍ، یِتھ کٔنۍ ژےٚ یوسف علیہ السلام سٕنٛز حفاظت کٔرٕکھ۔ یا اللہ، دل چمکاو، یِتھ کٔنۍ ژےٚ قرآنس منٛز چھُتھ ووٚنمُت، قد افلح من تزکیٰ۔ یقیناً کامیاب گوٚو سُہ شخص ییٚمۍ پنُن دل پاک کوٚر۔ یا اللہ، ژٕے کرکھ پاک۔ أسۍ کروے کوٗشش یا اللہ، اَسہِ چھی نہٕ دعویٰ کینٛہہ یا اللہ۔ فلا تزکوا انفسکم، اے لُکو، پنُن پان مہ ٲسِو زانان چھٔلِتھ۔ مےٚ چھِ پتہ کُس کیٛاہ چھُ، هو اعلم بمن اتقیٰ۔ مےٚ چھِ پتہ کُس چھُ متقی پرہیزگار۔ یا اللہ، أسۍ چھِ گۄنہن ہُنٛد اعتراف، أسۍ چھِ نہٕ کٕہٕنۍ تہِ یا اللہ دۄدٕ سۭتۍ چھٔلِتھ۔ یا اللہ، أسۍ چھِ سٲری گۄنہن منٛز ڈُبِتھ۔ یا اللہ، ژٕے چھل سٲنۍ دل یا اللہ، دل کر پاک یا اللہ، پننِس محبتس خٲطرٕ کر پاک، پننِس محبتس خٲطرٕ کر پاک، پننِس محبتس خٲطرٕ کر پاک، پنٕنۍ محبت کر عطا۔ یا اللہ، تہجدس وۄتھنُک توفیق، قرآن چہِ تلاوتٕچ توفیق۔ اَسہِ چھُنہٕ قرآن تہِ تگان پرُن کِہیٖنۍ، یا اللہ، اَسہِ ہیٚچھناو قرآن۔ أسۍ کروے محنت، أسۍ چھِ یتھ مجلس منٛز، محفل منٛز وعدٕ کران ژےٚ سۭتۍ یا اللہ، ژےٚ سۭتۍ چھِ پکا سچا وعدٕ۔ ییٚمِس نہٕ قرآن چھِ اَسہِ منٛز تگان کِہیٖنۍ، سُہ ہیٚچھی قرآن یا اللہ۔ یہِ چھِ ژےٚ سۭتۍ تٔمۍ سُنٛد دِلس منٛز وعدٕ یا اللہ، قرآن ہیٚچھوے أسۍ۔ اَسہِ کوٚرُے قرآن، ترٛووُے اَسہِ، حالانکہِ رمضان چھُ قرآنُک رٮ۪تھ۔ یا اللہ، أسۍ پروے قرآن، قرآنٕچ تلاوت کرو، قرآن سمجھو، قرآنُک دور کرو، قرآن پھٔہلاوو باقین تام، اَتھ پٮ۪ٹھ کرو عمل، اَسہِ دِ توفیق یا اللہ۔ رمضان تھاوُن رٲضۍ، قرآنٕچ شفاعت کٔرۍزِ عطا، رمضانٕچ شفاعت کٔرۍزِ عطا، امت کِس حالس پٮ۪ٹھ کر رحم، امت کِس حالس پٮ۪ٹھ کر رحم، سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس حالس پٮ۪ٹھ کر رحم، تمام امت کِس حالس پٮ۪ٹھ کر رحم۔ یا اللہ، یا اللہ، فلسطین کٮ۪ن مسلمانن پٮ۪ٹھ رحم، غزہ کٮ۪ن مسلمانن پٮ۪ٹھ رحم۔ یا اللہ، أسۍ چھِ ییٚتہِ سحری منٛز، افطارس منٛز، یا اللہ، تمام نعمتہٕ کھٮ۪وان۔ طرح طرح چہِ نعمتہٕ چھِ اَسہِ بٕتھِ کَنۍ آسان، یا اللہ۔ تِم مسلمان، یا اللہ، تِم سٲنۍ بٲے بیٚنہِ، 400، 500 وٕنکیٚس تہِ شہیٖد، یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ امتُک اجتماعی گناہ کر معاف، امتُک اجتماعی گناہ کر معاف۔ یا اللہ، امت کِس حالس پٮ۪ٹھ کر رحم۔ یا اللہ، یہِ نار، یا اللہ، ماہِ رمضانُک امت کِس حالس پٮ۪ٹھ کر رحم۔ اجتماعی گناہ کر معاف، اجتماعی گناہ کر معاف۔ اَسہِ ژھٕنی تِم مٔشرٲیِتھ، یا اللہ، ژٕ کر معاف۔ یا اللہ، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ، یا اللہ، سون حال چھُ پانہٕ بے حال۔ یا اللہ، أسۍ چھِ صرف دُعاہو سۭتۍ تِہٕنٛز مدد کران۔ یا اللہ، ژٕ کر تہٕ یِم سانہِ ٹوٗٹے پھوٗٹے دُعا قبوٗل، تِہنٛدِس حقس منٛز کر تہٕ قبوٗل۔ یہوٗدی غاصبیٖنن ہٕنٛدِس حقس منٛز اگر ہدایت چھے، تیٚلہِ کرُکھ ہدایت، لیکن احادیث چھِ شاہد کہِ تِمن چھُ ہلاک گژھُن۔ یا اللہ، تِم کرُکھ تباہ و برباد، یہوٗدی غاصبیٖن کرُکھ تباہ و برباد۔ مسجد اقصیٰ کر آزاد، مسجد اقصیٰ کر آزاد، حرمین شریفن ہٕنٛز کر حفاظت، تتہِ کٮ۪ن حکمرانن کر ہدایت۔ یا اللہ، تتہِ کٮ۪ن حکمرانن کر ہدایت، تتہِ کٮ۪ن حکمرانن کر ہدایت۔ یا اللہ، پوٗرٕ امت کِس حالس پٮ۪ٹھ کر رحم۔ آمین۔ فلسطین کٮ۪ن مُسلمانن پٮ۪ٹھ رحم، تِمن کر پنٕنۍ نصرت، پنٕنۍ فتح کرُکھ عطا، پنٕنۍ فتح کرُکھ عطا۔ شام کٮ۪ن حالاتن پٮ۪ٹھ رحم، شام کٮ۪ن حالاتن پٮ۪ٹھ کر رحم۔ یا اللہ، تمام دُنیاہس منٛز ییٚتٮ۪تھ مُسلمان پریشان حال، اسلامی ممالک، یا اللہ، اتہِ کر، یا اللہ، صحیح اسلامی نظام بپا، یا اللہ، اسہِ کر ذریعہ کے طور پر استعمال، اسہِ کر ذریعہ کے طور پر استعمال۔ یا اللہ، دُنیہٕچ محبت کڑ دِل منٛز، یا اللہ، سٮ۪ٹھاہ ڈُبے وۄنۍ دُنیا کمٲیِتھ، گٔے تنگ وۄنۍ، یا اللہ، پریشان گٔے، یا اللہ، واللہ چھُنہٕ دُنیا کماونس منٛز صرف چون در ترٲیِتھ، یا اللہ، کٕہٕنۍ تہِ مزٕ، یا اللہ، پنٕنۍ لذت کر عطا، پننہِ ذِکرِ ہٕنٛز لذت کر، قرآنٕچ لذت کر، دیٖنٕچ لذت کر عطا۔ یا اللہ، دُنیہٕچ محبت کڑ سانیو دِلو منٛز، پنٕنۍ محبت کر عطا، پنُن معرفت کر عطا، پنُن نوٗر تراو سانٮ۪ن دِلن منٛز۔ یا اللہ، پننٮ۪ن مسجدن ہٕنٛز محبت، یا اللہ، ٲخرتچہِ تمام منزل کٔرزِ سہل تہٕ آسان۔ ٲخرتچہِ تمام منزل کٔرزِ سہل تہٕ آسان۔ یا اللہ، جنت الفردوس کٔرزِ عطا، جہنم کہِ عذاب نِش بچٲوزِ، جہنم کہِ عذاب نِش نجات، جہنم کہِ عذاب نِش نجات۔ یا اللہ، یا اللہ، کینٛہہ لُکن آسن قیامتٕکۍ دۄہ روے سیٲہی گوٚمُت گۄنہو کہِ سبب۔ یا اللہ، چانہِ طرفہٕ آسہِ اعلان، "وامتازوا اليوم ایھا المجرمون"۔ مجرمو، تُہۍ کتہِ چھِو یِمن نیکن منٛز اژان؟ آز چھِ أسۍ نیکن سۭتۍ، یا اللہ، یِہنٛدِس صفس منٛز بِہِتھ آسان۔ قیامتُک دۄہ گژھِ اعلان، دفعہ گٔژھِو، الگ گٔژھِو مجرمو، تُہۍ کتہِ چھِو یِمن نیکن سۭتۍ أژِتھ؟ یا اللہ، یا اللہ، روے سیٲہی آسہِ اَڑٮ۪ن بٕتھٮ۪ن گٔمٕژ، یا اللہ۔ یا اللہ، یُتھ نہٕ أسۍ تِمن صفن منٛز آسو۔ نجات کٔرزِ عطا، نجات کٔرزِ عطا۔ یا اللہ، یِتھ کٔنۍ بیانس منٛز آو وننہٕ، تِم اولیاء، اصفیاء، اتقیاء، تِم ٲسۍ پوش تہٕ غلام، تِم ٲسۍ پوش تہٕ غلام۔ یا اللہ، اَسہِ تھاوکھ نا سُہ گنڈٕ ہِنٛدسٕے، یا اللہ، حیثیتس منٛز، یا اللہ، أسۍ تہِ روزو تِمن سۭتۍ، اَسہِ تہِ ترٛاوکھ جنتس منٛز، یا اللہ، اَسہِ تہِ ترٛاوکھ جنتس منٛز، یا اللہ، جنتس منٛز ترٛٲوزِ، یا اللہ، یا اللہ، یا اللہ، یُس وۄنۍ زندگی باقی روٗز، یا اللہ، تتھ منٛز بچاو غفلت نِش، یا اللہ۔ رمضانٕکۍ یِم باقی دۄہ دِ غفلت بغٲر گُزارنُک توفیق، یا اللہ، یا اللہ، امِچ ہدایت، برکات، یا اللہ، تمام رحمت کر عطا، تمام رحمت کر عطا، مغفرت کر عطا۔ یا اللہ، یِم تہِ، یا اللہ، دُنیاہس منٛز آسنہٕ یِوان کینٛہہ، یا اللہ، نیک لُکھ چٲنۍ ؤتھِتھ ژےٚ منٛگان، ودٕ ود کران، اولیاء، اتقیاء، اصفیاء، تِہنٛدٮ۪ن دُعن منٛز تھٲیزِ اَسہِ تہِ شریٖک۔ یِم تہِ نیک بندٕ، یا اللہ، زٔمیٖنس پٮ۪ٹھ، سمندر چہِ خُشکی، یا اللہ، سمندرس منٛز، یا اللہ، زٔمیٖنس پٮ۪ٹھ کانٛہہ تہِ دُعا آسہِ نیک بندٕ منٛگان، تِہنٛدٮ۪ن دُعن منٛز تھاو اَسہِ شریٖک۔ یِم دُعا حضرت رسول اکرم صلی اللہ علیہ وسلم منٛگان ٲسۍ، تِم دُعا تھاو سٲنِس حقس منٛز قبوٗل۔ یِمو شرو نِش پناہ ٲسۍ یژھان حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن شرن نِش، مُصیبتو نِش دِ اَسہِ تہِ نجات، پوٗرٕ اُمتس نجات۔ یا اللہ، سٲنۍ حاجات کر روا۔ یا اللہ، ٲخری پہر چھِ، نصف رات گٔے۔ یا اللہ، چون نزوٗل آسہِ آسمانِ دُنیاہس پٮ۪ٹھ، چھُ پوٗرٕ رٮ۪تسٕے آسان رمضانس منٛز۔ چانہِ طرفہٕ چھُ اعلان، چھا کانٛہہ مُصیبت زدہ، بہٕ کرس مُصیبت دوٗر۔ یا اللہ، یتھ مجمس منٛز آسہِ، اُمتس منٛز کۭتیاہ مُصیبت زدہ آسنہٕ، آز سانٮ۪ن مُصیبتن، یا اللہ، یا اللہ، حل، یا اللہ۔ سٲنۍ مُصیبت کر دوٗر، مُصیبت زدن مُصیبت دوٗر، یا قرض دارن قرضس ادا، بے روزگارن رُت روزگار، حلال طیب روزگار۔ یِم بے نکاح یتھ مجمس منٛز، یا اللہ، تِمن کر حلال، یا اللہ، جوڑ نصیب۔ حلال طریقس منٛز کرُکھ نیک رُت، یا اللہ، زوجہ نصیب۔ یِم، یا اللہ، گرِ سانہِ بچی، یا اللہ، سانہِ بیٚنہِ ہمشیر، یا اللہ، نکاح کِس وۄمیدس منٛز، یا اللہ، تِمن دِ، یا اللہ، رُت نیک جوڑ کر تِمن تہِ عطا۔ یِم بے اولاد چھِ، یا اللہ، تِمن کر اولاد نصیب۔ اولاد تہِ چھے بٔڑ نعمت، یا اللہ، زانہِ سُے ییٚمِس 5 ؤری، 6 ؤری، 10 ؤری خاندرس گٔے، لیکن اولاد چھُس نہٕ کِہیٖنۍ۔ یا اللہ، بے اولادن کر، یا اللہ، اولاد نصیب۔ یہِ اولاد تہِ چھے بٔڑ نعمت، یا اللہ۔ ابراہیم علیہ السلام تہِ چھُ دعا منٛگان، زکریا تہِ دعا منٛگان، "رب لا تذرنی فردا وانت خیر الوارثین۔" یا اللہ، یا اللہ، یتھ مجمس منٛز یُس بے اولاد، یا اللہ، تٔمِس کر اولاد صالحہ نصیب۔ یِمو امام صٲبو چھُ دعا خٲطرٕ ووٚنمُت، یا اللہ، یِمن کر اولاد صالحہ نصیب، اولاد صالحہ کرُکھ عطا، اولاد صالحہ کرُکھ عطا۔ یا اللہ، یِمو تہِ بیٚیہِ، یا اللہ، دعا خٲطرٕ ووٚنمُت، یا اللہ، تِم چھِ نیک سمجھِتھ، یا اللہ، یہِ سمجھِتھ کہِ یِہٕنٛز دُعا گژھِ قبوٗل۔ یا اللہ، یا اللہ، دُعا خٲطرٕ ونان، یِمو تہِ اَسہِ دُہٕچ وصیت کٔر، یا اللہ، تِہُنٛد چھُ حق آسان۔ یا اللہ، تِہنٛزٕے، یا اللہ، تَمِچ وۄمیدٕچ تھاوکھ نا، یا اللہ، تَمہِ تمنہٕچ، اور یُس تِمو یہِ چھِ تھٲومٕژ، یا اللہ، تٔتھۍ کرکھ، یا اللہ، یا اللہ، وۄمید، یا اللہ، سُہ دُعا کرکھ قبوٗل۔ آمین۔ تِم سارے دُعا تھاوکھ قبوٗل۔ سٲنِس حقس منٛز کرکھ قبوٗل، پوٗرٕ اُمت کِس حقس منٛز قبوٗل۔ مُصیٖبت زدن مُصیٖبت دوٗر۔ یِم بٮ۪مار چھِ، یا اللہ، کۭتیاہ بٮ۪مار چھِ، کۭتیاہ مُصیٖبت چھِ، کۭتیاہ وَنوے، ژےٚ سِوَے کُس چھُے سون ڈَکھ، یا اللہ، ژےٚ سِوَے چھُے نہٕ کٕہٕنۍ ییٚمِس وَنوے۔ یا سند من لا سند لہ، ویا ذخر من لا ذخر لہ۔ ژٕ چھُکھ ڈَکھ سارنٕے ہُنٛد، تٔمِس شخصہٕ سُنٛد تہٕ ڈَکھ، یا اللہ، ییٚمِس نہٕ کٕہٕنۍ تہِ ڈَکھ چھُ۔ أسۍ چھِ ہُمِس ییٚمِس نِش گژھان، بلکہِ آز چھُنہٕ بوے ہٮ۪کان بٲیِس ؤنِتھ، نیٚچوٗ ہٮ۪کان مٲلِس ؤنِتھ، مول ہٮ۪کان نیٚچوِس ؤنِتھ۔ ژےٚ چھی باوان، ژےٚ چھی وَنان۔ اجتمٲعیتس منٛز تہٕ اِکوَٹہٕ منٛگِتھ تہٕ انفرٲدی تہِ منٛگوے ژےٚ۔ یا اللہ، ژٕے چھُکھ دِنہٕ وول۔ یا اللہ، ژٕے کر سٲنۍ غم ہلکہٕ، ژٕے کر سٲنۍ پریشٲنی دوٗر۔ ساروی کھۄتہٕ بٔڑ پریشٲنی چھِ اَسہِ، أسۍ چھِ بے ہدایت، أسۍ چھِ گمراہ گٔمٕتۍ۔ ژےٚ چھُتھ حدیث قدسیَس منٛز ووٚنمُت کہِ اے میانیو بندو، تُہۍ چھِو سٲری گمراہ سوائے تٔمِس شخصس ییٚمِس بہٕ ہدایت دِمہٕ۔ لہذا مےٚ ٲسِو ہدایت منٛگان، بہٕ کرمو ہدایت عطا۔ یا اللہ، آز چھِ یتھ شبس منٛز أسۍ ہدایت منٛگان۔ اَسہِ گمراہن کر ہدایت عطا، اَسہِ کر ہدایت عطا۔ أسۍ چھِ سٲری بۄچھِ ۂتۍ، أسۍ چھِ سٲری فاقے، أسۍ چھِ سٲری، یا اللہ، ضروٗرت مند، اَسہِ کر رزق عطا۔ أسۍ چھِ سٲری بے لباس، اَسہِ کر لباس عطا۔ یہِ چھِ حدیثٕکۍ، یا اللہ، مطالبات، یا اللہ۔ یا اللہ، یا اللہ، حرمین شریفن ہٕنٛز زیارت کر نصیب۔ بار بار کر تورٕچ، یا اللہ، آلو، بار بار کر تورُک نار۔ یا اللہ، کۭتیاہ آسن اَسہِ منٛز جانا متمنی، تمنا تھاوان، یا اللہ، چٲنِس کعبس برونٛٹھ کنہِ، یا اللہ، روزہو، کعبس کرو طواف، یا اللہ، ستھ چکر کرو، صفا مروہ درمیان کرہو سعی، یا اللہ، ملتزمس نِش وٲتِتھ کرہو دعا، یا اللہ، کعبس وٕچھِتھ کرہو کعبٕچ زیارت، یا اللہ، وٕچھِتھ کرہو دعا۔ ییٚتٮ۪تھ چھی دوٗر روٗزِتھ کعبس کُن بُتھ کٔرِتھ نماز پران، تتٮ۪تھ آسہِ بُتھِ کنہِ کعبہ۔ یا اللہ، سارنٕے کر کعبۃ اللہ زیارت نصیب، مقبوٗل حج تہٕ عمرہ کر نصیب، مقبوٗل حج تہٕ عمرہ کر نصیب۔ تتٮ۪تھ وٲتِتھ وٕچھہوے چٲنِس کعبس کُن، یا اللہ، اور دعا آسہوے منٛگان ژےٚ، یا اللہ۔ ژےٚ آسہوے دعا منٛگان، چٲنِس بارگاہہِ منٛز آسہوے عرضی ترٛاوان، یا اللہ۔ تمنا چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس روضس پٮ۪ٹھ آسو بار بار واتان۔ کۭتیاہ نوجوان چھِ یِمو دعا خٲطرٕ ووٚنمُت، یا اللہ، یِمن یِم متعلق اَسہِ پتہ چھُ کہِ تِمن چھِ تمنا تور واتنٕچ۔ اَسہِ چھُنا تعلق حضرت رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ؟ یا اللہ، خصوٗصاً کٲشِرۍ مُسلمانَس چھُ واریاہ زیادٕ تعلق چٲنِس ٹٲٹھِس پیغمبرَس۔ اَسہِ چھِ تمنا واتان، اَسہِ چھِ تمنا، أسۍ واتو نا تور بار بار مدیٖنہ پاک۔ ییٚتہِ چھِ دوٗر وٲتِتھ دروٗد پران، اللهم صل على محمد وعلى آل محمد كما صليت۔ تور وٲتِتھ آسو بُتھِ کنہِ پران روضہ اقدسس برونٛٹھ کنہِ، اگرچہِ گۄناہ گار چھِ، سیاہ کار چھِ۔ الصلاة والسلام عليك يا رسول الله۔ برونٛٹھ کنہِ پَرُن۔ نبیو فرموو، یُس مےٚ برونٛٹھ کنہِ وٲتِتھ روضس نِش، میانہِ قبرِ اطہرس نِش وٲتِتھ مےٚ دروٗد پرِ، سلام پرِ، بہٕ چھُس سُہ پانہٕ بوزان اور جواب دِوان۔ یا اللہ، کرکھ نا اَسہِ سُہ سعادت نصیب، کرکھ نا اَسہِ سارنٕے سُہ سعادت نصیب۔ یا اللہ، أسۍ واتہو تور، أسۍ چھِ نا گۄناہ گار گٔمٕتۍ۔ کٔژِ لٹہِ آسہِ اَسہِ کلمہ کفریہ تہِ بوٚکمُت زبانہِ منٛز، چٲنِس نبیَس نِش وٲتِتھ کرہو پننہِ ایٖمانٕچ تجدیٖد، تِمن برونٛٹھ کنہِ پرہو نَیہِ سرٕ کلمہٕ، تِمن بوزناوہو پنُن کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، اشہد ان لا الہ الا اللہ و اشہد انک محمدا عبدہ و رسولہ۔ چون نبی پٮ۪ٹھ بوزِ ہا پننیو گوشو مبارکو صلی اللہ علیہ وآلہ وسلم۔ اَسہِ خٲطرٕ کرِ ہا سفٲرِش چٲنِس دربارس منٛز۔ ژےٚ چھُتھ نا قرآنس منٛز ووٚنمُت، ولو انہم اذ ظلموا انفسہم ثم جاءوک، یُتھُے یِم چٲنۍ، یا اللہ، اُمتی ظُلم کرن پننِس پانس پٮ۪ٹھ، پتہٕ حض یِنو تۄہہِ نِش، اے ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلم، پتہٕ آسن اللہ تعالیٰ ہس منٛگان استغفار، معٲفی منٛگان پننٮ۪ن گۄنہن، اور تُہۍ تہِ کٔرِو یِہنٛدِ خٲطرٕ استغفار۔ لوجدوا اللہ توابا رحیما۔ یِم پاوَن اللہ تعالیٰ ہس تواب، واریاہ زیادٕ توبہٕ قبوٗل کرن وول، واریاہ زیادٕ رحم کرن۔ ژٕ ما کرکھ پننِس ٹٲٹھِس نبی سٕنٛز سفٲرِش تہٕ شفاعت رد؟ یا اللہ، کرکھ نا اَسہِ منٛز ہر کٲنٛسہِ، یا اللہ، توفیق عطا۔ یا اللہ، لیکن ییٚتہِ زندگی منٛز، ییٚتہِ وٕنکیٚس روٗزِتھ دِ تِہنٛد اتباع کرنُک توفیق، اتباع دِ کرنُک توفیق۔ أسۍ چھِ وعدٕ کران، أسۍ پکوے تِہنٛزن سُنتن پٮ۪ٹھ۔ أسۍ چھِ وعدٕ کران، أسۍ پکوے تِہنٛدٮ۪ن سُنتن پٮ۪ٹھ۔ نتہٕ چھِ ٹٲٹھِس نبیَس سانہِ عملہٕ ذٔریعہٕ واریاہ زیادٕ تکلیف واتان، واریاہ زیادٕ تکلیف چھِ واتان۔ یا اللہ، کۭتیو نیک بندو تُہنٛدیو وٕچھ خوابس منٛز ٹوٹھ پیغمبر علیہ السلام، تِمن تکلیف آسان وٲژمٕژ۔ یا اللہ، سانیو عملو کہِ وجہ سۭتۍ، یا اللہ، کٔشیٖرِ متعلق خواب وٕچھمٕتۍ حضرتن تکلیف آسان کٲشرِ نوجوان کہِ وجہ سۭتۍ۔ یا اللہ، سٲنۍ نوجوان چھِ ژےٚ پَیی کٕمن مُصیٖبتن منٛز پھسے، ڈرگزن منٛز، شرابس منٛز، کٕم کٕم چیٖز چھِ ییٚتہِ گژھان۔ یا اللہ، یِم تہِ کُفرٕکۍ سٲزِش چھِ ییٚتہِ، تِم سٲری کَرُکھ نیست و نابوٗد۔ ومکروا ومکر اللہ واللہ خیر الماکرین۔ پنُن مکر چلاو، پنُن پلاننگ کر یا اللہ، پنٕنۍ پلاٹنگ کر یا اللہ۔ چٲنِس پلاٹنگس واتہِ نہٕ کٕہٕنۍ۔ یِم سٲری سکیٖمہٕ گژھن یا اللہ ناکام۔ یا اللہ، اَسہِ کر ذٔریعہٕ کہِ طور پٮ۪ٹھ یا اللہ دیٖن چہِ خدمت خٲطرٕ استعمال، دیٖن تہٕ دیٖن چہِ خدمت خٲطرٕ کر استعمال، ایمان کامل کر عطا، جاندار نماز کر عطا، علم نافع کر عطا، پنُن ذکر تہِ کرنُک توفیق، اخلاق حمیدہ کر عطا۔ یا اللہ، صحیح رُت اخلاق کر عطا، بُرٕ خلقو نِش بچاو، بُرٲیی نِش بچاو، اخلاص کر عطا، ریاکٲری نِش نجات۔ دُنیاہس منٛز بناو اسلامُک داعی، اسلامس کُن دعوت دِنہٕ وول، پننہِ زبانہِ سۭتۍ تہِ اور پننہِ عملہِ سۭتۍ تہِ۔ سٲنۍ یِم سٲری دعا تھاو قبوٗل بپاسِ جناب رسول مقبول صلی اللہ علیہ وآلہ وسلم۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ یا اللہ، اکھ گُزٲرِش ٲخرس منٛز بیٚیہِ، اَسہِ گۄناہ گار اُمتین ہُنٛد۔ یا اللہ، أسۍ چھِنہٕ اَتھ لایق کینٛہہ، لیکن ژٕ ناو ہٮ۪تھ، ناو ہٮ۪تھ، فلاں بستی منٛز، فلاں مسجد منٛز، یا اللہ، صلوٰۃ و سلام سۭتۍ، درود و سلام ہٮ۪تھ، أکِس أکِس ہُنٛد ناو ہٮ۪تھ، فرشتن ہٕنٛدِ ذٔریعہٕ واتناو ڈٲلۍ حضرت جناب رسول اکرم صلی اللہ علیہ وسلم کہِ یا رسول اللہ صلی اللہ علیہ وسلم، فلاں تُہنٛدِ اُمتی، فلاں دوٗر تُہنٛدِ ییٚمہِ مدینہ طیبہ نِش، تِمو کوٚرہو توبہٕ، تِمو کوٚرہو وعدٕ تُہنٛدِس خۄدایَس سۭتۍ کہِ تِم گُزرن نہٕ وۄنۍ تِمو گُمرٲہی ہٕنٛزیو وَتو کِنۍ کینٛہہ، یَپٲرۍ کِنۍ تِم اوٚتانۍ ٲسۍ گُزران۔ گُمرٲہی ترٛاوَن تِم، ضلالت ترٛاوَن تِم، سُستی تہٕ غفلت ترٛاوَن تِم۔ تُہۍ تہِ کٔرِو تِہِنٛدِ خٲطرٕ رۄب سٕنٛدِس بارگاہہِ منٛز دُعا۔ یا اللہ، یِم واتناو فرشتن ہٕنٛدِ ذٔریعہٕ تور یہِ سون پیغام، اَسہِ کر قبوٗل۔ آمین۔ وصلی علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ رحمت۔